السلام علیکم۔ أسۍ کَرو گۄڈٕ تھوڑا ویٹ، پانٛژھ نفر گژھن جمع۔ تہٕ آز چھِ اَسہِ تھوڑا اِمپاٹنٹ اناؤنسمنٹ کَرٕنۍ، خاص طور پر یُس ٹرکی منٛز ایجوکیشن چھِ سٲنۍ، تَتھ خٲطرٕ کٔرۍ یِمو کینٛہہ نٔے روٗل اِنٹرٛڈیوٗس۔ تَتھ منٛز سُہ کَرو أسۍ برونٛٹھ کُن ڈِسکس، کیٛازِکہِ وۄنۍ گژھِ اَکھ نفر پَتہٕ پیٚیہِ مےٚ سُہ رِپیٖٹ کَرُن، رِپیٖٹ کَرُن۔ اویت، ایٚگزام مۄکلے، وۄنۍ آو واریاہ لُکھ ٲسۍ کَران میسیج، تُہۍ کیٛازِ چھِو نہٕ ویٖڈیو کھالان، تُہۍ کیٛازِ چھِو آوٕرۍ، یا کامہِ کُن چھِ گژھان، ویٖڈیو کُن چھِ یِوان۔ السلام علیکم SSFM vlog صٲب، وارے چھِو؟ شُکُر رۄبَس کُن۔ فائق ریاض، السلام، وعلیکم السلام۔ بٹ حاقب، وعلیکم السلام۔ ارم زرگر، وعلیکم السلام۔ واریاہ ٹایم پَتہٕ آیَس لایِو، لُکَن ہُنٛد ریسپانس چھُ واریاہ اَصٕل۔ اَسہِ اوس ایٚگزام چَلان وٕنکیٚس، کیٛازِکہِ ٹرکی منٛز گٔے یونیورسٹی واریاہ برونٛٹھ یَلہٕ، تہٕ ییٚتہِ چھِنہٕ سُہ وایرَس منٛز زیادٕ لُکَن ہٕنٛدۍ دٮ۪ماغَن منٛز کینٛہہ، اِسلیے۔ بٹ عاقب، بہٕ کَرٕ تٔتھۍ پٮ۪ٹھ مُتعلِق آز کَتھ، کیٛازِکہِ زٕ دۄہ برونٛٹھ گٔے اَکھ اناؤنسمنٹ ٹرکی منٛز، یُس not only for scholarship, یِم باقٕے چیٖز چھِ تہٕ تِمَن خٲطرٕ چھِ یِم، خاص طور پر یِم پرٛایویٹ یا پبلِک یونیورسٹی، تِمَن گژھِ ایڈمِشَن سٹارٹ۔ محمد محسن، السلام علیکم سر، are you fine? الحمدللہ محسن صٲب، وعلیکم السلام، we are good، الحمدللہ۔ مرحبا مصعب، مرحبا انسائیڈ کشمیر، نسلسن، تُہۍ چھِو سٲری ٹھیٖک؟ مسلہٕ چھُ یِتھ کٔنۍ کہِ یُس یوک ایٚگزام اوس اَکھ، I think أسۍ کَرو وارٕ وارٕ سٹارٹ۔ یہِ چھِ شارٹ اَکھ لایِو، تہٕ بہٕ کَرٕ کوٗشِش اَکھ ڈِٹیل ویٖڈیو بَناونَس خٲطرٕ تہِ۔ وٕنکیٚس وَنہٕ بہٕ کَرٕ اَکھ نارمَل لُکَن اِنفارمیشَن دِنٕچ کوٗشِش۔ یُس یوک چھِ، یُس سون یوٚس چھُ، گوٚو بیٛارِ گۄڈٕ خبر کیٛاہ۔ یہِ چھُ اَکھ ایٚگزام آسان، یُس، السلام علیکم سر، وعلیکم السلام اظہار صٲب۔ یِم ٹرکی ہٕنٛدۍ پبلِک یونیورسٹیٖز یِم چھِ، تِمَن منٛز ایڈمِشَن کَرنہٕ خٲطرٕ اوس آسان انڈَر گرٛیجویٹ خٲطرٕ ایٚگزام پٮ۪وان دیُن، یَتھ ناو یوٚس، Entrance Examination for Foreign Students۔ تہٕ اَتھ منٛز کیٛاہ اوس گژھان، اَتھ منٛز کَران سٲری یونیورسٹی پَنُن الگ الگ ایٚگزام۔ فار ایٚگزامپٕل، اِستانبُلَس منٛز چھِ اِستانبُل یونیورسٹی، مرمارا یونیورسٹی، یِلدٕز یونیورسٹی، یا یِم تہِ یونیورسٹی، یِم ٲسۍ سٲری سیپریٹلی کَران پَنُن پَنُن ایٚگزام کَنڈَکٹ۔ تہٕ تَمہِ کِنۍ اوس گژھان اَکھ کَمپلشَن، یا اگر کانٛہہ سٹوٗڈنٛٹ چاہے أکِس یونیورسٹی خٲطرٕ ایٚگزام دیُن، أمِس چھُ پٮ۪وان تیٚلہِ ہر أکِس یونیورسٹی خٲطرٕ الگ الگ ایٚگزام دیُن۔ تَمہِ سۭتۍ کیٛاہ اوس گژھان، أمِس اوس لَگان واریاہ پونٛسہٕ خرچہِ گژھان، کیٛازِ اگر أکِس چھِ 4000 فیٖس، بیٚکِس 4000، بیٚکِس 4000، گوٚو أمۍ سٕنٛز یُس ایٚگزام یا أمۍ سٕنٛز چانس واریاہ کَم گژھان۔ تہٕ پَتہٕ کوٚر ریٖسٮ۪نٛٹلی ٹرکی ہٕنٛدۍ گورمٮ۪نٛٹ ڈِسایڈ، یُس ایٚگزام روزِ، یہِ روزِ خٲلی اَکھ۔ یہِ چھِ واریاہ اَکھ اَصٕل سانٮ۪ن کٔشیٖرِ ہٕنٛدٮ۪ن شُرٮ۪ن خٲطرٕ تہِ، یُس اَکھ ایٚگزام گژھِ، تٔتھۍ بیسَس پٮ۪ٹھ گژھن سارنٕے یونیورسٹیَن ہٕنٛدۍ کورس ڈِسایڈ۔ فار ایٚگزامپٕل، یِتھ کٔنۍ اَسہِ نیٖٹ چھِ گژھان ہِندُستانَس منٛز یا کٔشیٖرِ منٛز، یِم تَتھ منٛز تۄہہِ پویِنٛٹ چھِ مِلان، تَتھ پویِنٛٹَس پٮ۪ٹھ یِم تۄہہِ یونیورسٹی مِلان چھِ پَتہٕ پرٛایویٹ گورمٮ۪نٛٹ رینٛکِنٛگ حِساب، تِتھَے کٔنۍ گژھِ وۄنۍ یوٚس اَکوے ایٚگزام گژھِ ٹرکی منٛز۔ اَتھ منٛز ہٮ۪کَن سٲنۍ کٔشیٖرِ ہٕنٛدۍ سٹوٗڈنٛٹ، خاص طور پٲٹھۍ یِمَن نہٕ زیادٕ پرٛایویٹ یونیورسٹی خٲطرٕ اِمکان چھِ کِہیٖنۍ، یِمَن زیادٕ ایٚفٲڈ چھِ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ أتی وایرس گوٚو بِگ فین کرٛیٹ، شُکریہ، شُکریہ جِناب۔ یِم مِڈل کلاس سٹوٗڈنٛٹ چھِ، تِم تہِ ہٮ۪کان وٕنکیٚس آرام سان ٹرکی ہٕنٛدٮ۪ن پبلِک یونیورسٹی منٛز واریاہ اَصٕل پٲٹھۍ پٔرِتھ۔ بیٚیہِ یِم ییٚتِکۍ پبلِک یونیورسٹی چھِ، یِمَن چھِنہٕ خاص زیادٕ فیٖس تہِ آسان کینٛہہ۔ یِمَن چھِ واریاہ کَم فیٖس آسان۔ تَمہِ کِنۍ کیٛاہ چھِ گژھان، یِم سٲنۍ شُرۍ چھِ، یِم چھِ ہٮ۪کان ایٖزِلی ایٚپلاے کٔرِتھ۔ یِم سٲنۍ پرٛایویٹ یونیورسٹی چھِ، تِم چھِ الگ حِساب، اَکھ سیکنڈ، خبر کیٛاہ۔ تہٕ سُہ مسلہٕ چھُ اَکھ تھوڑا اَتھ۔ I really like your work, you are helping a lot of us، شُکریہ جِناب۔ مگر یَتھ منٛز گژھِ اَکھ چیٖز تہِ بیٛاکھ فٲصلہٕ، یِم سٲنۍ سٹوٗڈنٛٹ چھِ، یِم دِن خٲلی اَکھ ایٚگزام، پَتہٕ یِم تِمَن مارکٕس یِن، یِم ایٚگزام یِمَن پویِنٛٹٕس مِلان چھِ، تَتھ پویِنٛٹ حِساب مِلہِ یِمَن یونیورسٹی بیٚیہِ پرٛوگرام۔ فار ایٚگزامپٕل، اگر تۄہہِ MBBS کَرنُک شوق چھُو، تہٕ تَتھ MBBS کَرنہٕ خٲطرٕ چھُ تۄہہِ کیٛاہ آسان ضوٚرَتھ؟ 97 پٕلَس اَتھ ایٚگزامَس منٛز۔ تہٕ اِنشاء اللہ أسۍ کَرو آرام سان۔ I am in Kayseri, Turkey. Enjoying learning Turkish. Where are you in Turkey? بہٕ چھُس بلیک سی ایریاہَس منٛز، یُس تۄہہِ نِش تھوڑا دوٗر چھُ۔ تُہۍ چھِو اِچ انادولو، یُس ٹرکی ہُنٛد سینٹر چھُ یِوان ماننہٕ، جیوگرافِک سینٹر چھُ یِوان ماننہٕ، کایسری، کونیا، نیوشہر، سُہ ایریا۔ تۄہہِ آسیو ہوپفُلی تۭر تہِ واریاہ اِنسایڈ کشمیٖر، تہٕ اَتہِ چھَنہٕ تیٖژ تۭر آسان یَپٲرۍ خاص کینٛہہ۔ کشمیٖر، وہ ایگزام کب ہوگا؟ سُہ ایگزام، یِمو کوٚر خٲلی وٕنکیٚس اناؤنسمنٹ یٲژ کہِ فرام now آنوٲرڈٕس یُس گورمٮ۪نٛٹ چھِ سۄ کَرِ وَن ایگزام کَرِ کنڈکٹ۔ کِتھ کٔنۍ؟ جنرلی گژھان ایگزام مے جوٗنَس منٛز جنرلی گژھان یہِ ایگزام، اپریلَس منٛز گژھان رجسٹریشن سٹارٹ۔ تہٕ وۄنۍ کِتھ کٔنۍ گژھِ، کٕمَن کٕمَن مُلکَن منٛز گژھِ؟ کیٛازِکہِ اَمہِ برونٛٹھ کیٛاہ ٲس، یِم اِستانبُل یونیورسٹی ٲسۍ، یِم ٲسۍ گژھان اِنڈیا، اَتہِ کَران دِلہِ منٛز اَکھ ایگزام سینٹر سِلیکٹ، قزاقستان، افریقہ یا باقٕے جایَن ٲسۍ گژھان، یِم ٲسۍ کَران آرام سان سُہ چیٖز کَوَر۔ مگر ایز it's, love from Budgam, شُکریہ۔ یُس وٕنکیٚس نوٚو سِسٹَم چھُ، نوٚو روٗل درٛاو، کٲنٛسہِ چھَنہٕ پَیی گورمٮ۪نٛٹ کیٛاہ کیٛاہ کَرِ ڈِسایڈ، کیٛاہ کیٛاہ شرط تھایہِ، کِتھ کٔنۍ تھایہِ۔ تہٕ اَتھ گٔے خٲلی 2 دۄہ اَتھ آرڈرَس درٛامتِس۔ تہٕ أسۍ تہِ کَرو، أسۍ پیٛارو، وٕچھو یِم کیٛاہ کیٛاہ وَنان، کُس کُس کَمپٔنی ہیٚکہِ کٔرِتھ۔ بھائی، MBA کے لیے بتاؤ پلیز۔ MBA چھِ مُختٔلِف، کیٛازِکہِ تَتھ ہٮ۪کان تُہۍ ڈایریکٹ یونیورسٹی ہٕنٛز کَتھ کٔرِتھ۔ تُہۍ چھِو وٕچھان سٹڈی اِن ٹرکی، بہٕ کَرٕ سۄ ویب سایٹ پَنُن کُن اَمہِ کھۄتہٕ پِن۔ بہٕ لیکھٕ سۄ studyinturkey.gov.in چھِ اَکھ ویب سایٹ۔ بہٕ چھُس ہٮ۪کان کمنٹ کٔرِتھ؟ نہ۔ studyinturkey.org.in۔ کوٚت ووت؟ تہٕ تَتھ منٛز چھُو کَران پَنُن کورس سِلیکٹ، تہٕ پَتہٕ تَتہِ نیران پَتہٕ یونیورسٹیٖز۔ سپوز تۄہہِ لیوٚکھوُ MBA، MBA English یا MBA Turkish, تَتہِ نیران 15 یونیورسٹی۔ پَتہٕ چھُ تِمَن یونیورسٹیَن ویب سایٹ الگ الگ گژھان۔ سپوز اَتہِ درٛاے 15 لِسٹ اِستانبُل یونیورسٹی، تُہۍ گٔژھِو اِستانبُل ویب سایٹہِ پٮ۪ٹھ، تُہۍ وٕچھِو تِمَن کیٛاہ کرٛایٹیٖریا چھِ۔ تِم چھا منٛگان GRE، تِم چھا منٛگان ٹوفل، ایلٹس، تِم چھا منٛگان بیٚیہِ کینٛہہ خاص کینٛہہ چیٖز، تہٕ سُہ چھُنہٕ زیادٕ مسلہٕ کینٛہہ۔ یُس یوس ایگزام چھُ، یہِ چھُ خٲلی یُس سٲنۍ سٹوٗڈنٛٹ چھِ آسان 12th پَتہٕ درٛامٕتۍ، یِم چاہان پَتہٕ ٹرکی منٛز پَرُن، تہٕ تَتھ خٲطرٕ چھُ آمُت یوس ایگزام خٲلی انڈر گریجویٹ کورسَن خٲطرٕ۔ تہٕ تُہۍ ہیٚکِو اَتھ خٲطرٕ یوس کٔرِتھ، کُس کُس یونیورسٹی چھِ کورس کَران، کیٛاہ فیٖس سٹرکچر چھِ۔ فیٖس چھِ واریاہ کَم، تُہۍ ہیٚکِو نہٕ زیادٕ اِمیجِن کٔرِتھ کِہیٖنۍ کوٗتاہ کَم چھِ۔ تۄہہِ دِمو بہٕ یِتھ کٔنۍ ایگزامپل، اِوٕن اگر تُہۍ اِنڈیاہَس منٛز پَنٕنۍ سٹڈیٖز کنٹِنیوٗ کٔرِو، کنسِڈرِنٛگ یِم کٔشیٖرِ منٛز لِمِٹِڈ اَسہِ پَنٕنۍ اَپورچُنِٹی چھِ، اَسہِ چھِ پٮ۪وان ضروٗری پَتہٕ چندی گڑھ، پنجاب یا دِلہِ یا بینگلور یِمَن جایَن گژھُن، کیٛازِکہِ کٔشیٖرِ منٛز چھِ اَکھ لِمِٹِڈ اِنٹیک۔ تَمہِ کھۄتہٕ واریاہ کَم فیٖس مِلیو تۄہہِ پَبلِک یونیورسٹیَن منٛز، not private, public یونیورسٹیَن منٛز کٔشیٖرِ منٛز۔ تہٕ تَتھ چھِ اٮ۪نٹرٛنٕس واریاہ ایٖزی۔ تہٕ اِنشاء اللہ أسۍ وٕچھو گۄڈٕ گورمٮ۪نٛٹ کیٛاہ کَرِ، تِم کیٛاہ پٕلین کَرَن، تِم کیٛاہ ڈِسایڈ کَرَن، اِنڈیا چھا تَتھ منٛز، تِہُنٛد سینٹر روزیا۔ مجھے پائلٹ بننا ہے، ادھر بن سکتا ہوں؟ پایلٹ کیٛازِ ہیٚکِو نہٕ بٔنِتھ؟ اَتھ چھِ، مگر سُہ چھُنہٕ شاید پَبلِکَس منٛز یِوان کینٛہہ۔ اَمہِ برونٛٹھ کَرے أکۍ نفرَن کمنٹ، کٔر گٔے یِم کمنٹس۔ تہٕ أسۍ کَرو کوٗشِش یِمَن سوالَن تہٕ جواب دِنَس۔ تہٕ بیٚیہِ واریاہ ٹایم گوٚو، واریاہ گیپ گٔے، ویٖڈیو تہِ آے نہٕ کَنٹِنیوٗ کینٛہہ، کیٛازِکہِ ایٚگزام ٲسۍ، ٹرٛاوٕل اوس یا باقٕے چیٖز چھِ آسان۔ MBA کے لیے پلیز، حسن، کرٛایٹیٖریا، تۄہہِ اگر MBA خٲطرٕ کرٛایٹیٖریا چھُ وٕچھُن، تَتھ خٲطرٕ ہیٚکِو تُہۍ studyinturkey.gov.tr چھِ اَکھ ویب سایٹ، گورمٮ۪نٛٹٕچ ویب سایٹ، تَتہِ لیکھِو تُہۍ MBA تہٕ بیٚیہِ لینٛگویج، بَس یِمَے زٕ چیٖز کٔرِو تُہۍ فِل۔ چھِ ہر کٲنٛسہِ خٲطرٕ، اگر تۄہہِ MBA چھُ کَرُن، MBA چھُ کَرُن، BBA چھُ کَرُن، تُہۍ لیکھِو تَتھ منٛز پَنُن کورسُک ناو، تہٕ اَسہِ نیران پَتہٕ universities, list of universities which provide that specific program۔ پَتہٕ چھُ وٕچھان تِہٕنٛز کرٛایٹیٖریا کیٛاہ چھِ، ٹولٕس، ٹوفل، ایلٹس، GRE فلان، سُہ چھُنہٕ مسلہٕ کینٛہہ، سُہ ہیٚکِو تُہۍ آرام سان کٔرِتھ۔ He is getting nervous because his best friend are in the live too, well, nervous نہ چھُنہٕ گژھان کینٛہہ، واریاہ ٹایم پَتہٕ یُس سٹارٹ چھِ گژھان اَکھ کَنؤرزیشَن، سُہ چھُ تھوڑا اِفیکٹ کَران۔ وایِل لا کے لیے بتاؤ پلیز۔ یُس لا چھُ، یوٗتاہ مےٚ یاد چھُ، آز برونٛٹھ 3-4 ؤری اوس نہٕ ٹرکی منٛز لا یِوان پَرناونہٕ اِنٹَرنیشنَل سٹوٗڈنٛٹ ٹوٹلی کِہیٖنۍ، کیٛازِکہِ لا چھُ گژھان vary from country to country۔ Suppose ییٚتہِ چھِ یِم پَرناوان ٹرکِش کانسٹِچوٗشَن، تۄہہِ چھُ گژھُن پنٛنِس مُلکَس منٛز، تَتھ آسان پَتہٕ الگ کانسٹِچوٗشَن۔ تہٕ پَتہٕ ریٖسٮ۪نٛٹلی کوٚر پَتہٕ اِنٹَرنیشنَل لا، یَتھ منٛز ہیوٗمَن رایٹٕس یا باقٕے کینٛہہ رایٹ چھِ گژھان اِنکٕلوٗڈ۔ تہٕ وۄنۍ گوٚو مےٚ تہِ واریاہ اَتھ چیٖزَس منٛز لگ بگ ؤری 2 ؤری گٔے مےٚ تہِ اَتھ وۄنۍ لُکَن گایِڈ کَران۔ وۄنۍ چھِ مےٚ تہِ لگ بگ وۄنۍ تِم چیٖز لٔگۍ پَے، یِم آز برونٛٹھ یِم فیٖلڈ اوس کِہیٖنۍ۔ Are COVID restriction over in Turkey? Restriction over کینٛہہ، مگر واریاہ لیٖنیَنسی چھِ، تُہۍ ہیٚکِو ایٖزلی کُنہِ تہِ ٹرٛیوٕل کٔرِتھ۔ If you are vaccinated, you can travel without PCR test. اگر تۄہہِ ویکسِنیشن کٔرِتھ کِہیٖنۍ، تۄہہِ چھُو تیٚلہِ اَکہِ سٹیٹ ٹُو بیٚکہِ سٹیٹ ٹرٛیوٕل کرنہٕ خٲطرٕ پٮ۪وان PCR test کرناوُن 48 اَوٲرٕس۔ سُہ چھُ گژھان free of cost in hospital، سُہ چھُنہٕ ٹوٹلی مسلہٕ کینٛہہ۔ بیٚیہِ ماسک چھُنہٕ ضروٗری کینٛہہ۔ بہٕ چھُس نہٕ خاص طور پر زیادٕ استعمال کران کینٛہہ۔ ہاں، کُنہِ جایہِ چھُ پٮ۪وان پَتہٕ ضروٗری لاگُن، بیٚیہِ چھِنہٕ وَنان تہِ کانٛہہ کینٛہہ۔ ییٚتہِ چھِ گورمٮ۪نٛٹُک روٗل، یُس آوُٹ ڈور سڑکَن پٮ۪ٹھ، پارکَن منٛز ماسک چھِنہٕ مینڈیٹری کینٛہہ، مگر اگر کانٛہہ اِنسایڈ اِنَر پٕلیس چھِ، کٕلاس چھِ، ہَسپَتال چھِ، شاپِنٛگ سٮ۪نٹَر چھِ، تہٕ تَتہِ چھِ مینڈیٹری ماسک لاگُن۔ مگر سڑکہِ پٮ۪ٹھ چھُنہٕ ضروٗری ماسک لاگُن کینٛہہ، تۄہہِ کَرِوٕ نہٕ کٕہٕنۍ کینٛہہ، نہ کَریو تۄہہِ کانٛہہ چالان۔ بلیسنگ ذوالقرنین، اے واللہ۔ ادریس رئیس، السلام علیکم۔ وعلیکم السلام۔ ہنارا فوٹو، آرکیٹیکٹ میں ایڈمیشن کے لیے میتھس کے مارکس کرتے ہیں کیا بھائی؟ وۄنۍ اگر تۄہہِ بیچلرس خٲطرٕ چھُ کَرُن آرکِٹیکٹس کورس، تۄہہِ چھُنہٕ پَنٕنۍ ٹُویلتھٕکۍ مارکس، تِم چھِنہٕ زیادٕ میٹر کَران کینٛہہ۔ میٹر یُس کَرِ، سُہ کَرِ تُہُنٛد یُس ایٚگزام چھِ، یِم تَتھ منٛز تۄہہِ چھِ پویِنٛٹس یِمَن یِن، تِم پویِنٛٹس کَرَن ڈِسایڈ تۄہہِ کُس کورس مِلیو تہٕ بیٚیہِ تۄہہِ کۄس یونیورسٹی مِلیو۔ تہٕ تَتھ خٲطرٕ چھُنہٕ تۄہہِ پٔٹِکیوٗلَر، مگر تَتھ منٛز ترٛےٚ چیٖز، میتھامیٹِکس، لاجِکَل تھِنٛگٕس تہٕ بیٚیہِ شاید لینٛگویج۔ آپ ابھی ٹرکی میں ہو؟ آ، بہٕ چھُس وٕنکیٚس ٹرکی منٛز۔ Is it کانٛگرِ behind you? آ، یہِ چھِ کانٛگٕر، لۄکٕٹ سیمپٕل کانٛگٕر۔ اَتھ منٛز کیٛاہ چھُ؟ اَتھ منٛز چھِ تھاوان یِہوٚے پھٕٹۍ ؤٹۍ قُرُش، یعنی لیٖرا۔ Can you study wildlife in Turkey for bachelor's? For that you can, Faik Riaz, I will suggest you to check it on studyinturkey.gov.tr. مجھے ادھر ایڈمیشن مل سکتا ہے؟ مجھے لو گرو کا کورس کرنا ہے۔ لو گرو کورس أسۍ ہٮ۪کو پَتہٕ آرام سان ڈِسکَس کٔرِتھ اَسہِ ولاگ سۭتۍ۔ لو گرو کورس چھُنہٕ آفِشَل ریکاگنایز کورس کُنہِ جایہِ۔ یہِ چھُ پٮ۪وان باے ایٚکٕسپیٖریَنس، باے زِندگی ہِنٛدۍ یِم سٲنۍ اِنسِڈٮ۪نٛٹ چھِ آسان تِم ہیٚچھان، پَتہٕ چھِ بَنان گُروٗ، پَتہٕ چھِ أسۍ کَران سُہ باقیَن کُن ٹرٛانسفَر۔ سیم ایز سون یُس وۄستہٕ ژاٹھ اوس، پَتہٕ چھِ ٹایم چھِ گژھان، ژاٹھ چھِ بَنان وۄستہٕ، پَتہٕ چھِ یِوان بیٛاکھ ژاٹھ۔ گُروٗ مطلب گوٚو سُے سون SM vlog صٲب۔ Cyprus biology classes. السلام علیکم بھائی، PhD کے لیے کیسے اپلائی کریں with fully funded scholarship? Fully funded scholarship چھِ وٕنکیٚس خٲلی ٹرکی سکالرشِپ، تَمیُک ایپلیکیشن گژھان سٹارٹ فیبرؤریَس منٛز، بیٚیہِ یِتھ کٔنۍ پٔتمہِ ؤری گوٚو۔ تہٕ اِنشاء اللہ بہٕ کَرٕ تَمہِ وِزِ تہِ بیٚیہِ اَصٕل پٲٹھۍ لُکَن اِنوایِٹ کَرنٕچ کوٗشِش، تِم کَرَن ایپلاے۔ یوٗز کٔر تھوڑا کَم اِنٹیک ڈیوٗ ٹُو کووِڈ، کیٛازِکہِ there was uncertainty کیٛاہ روزِ، کِتھ کٔنۍ گژھِ حالات۔ تہٕ بٹ ہوپفُلی یوٗز گژھِ ٹھیٖک۔ Is YOUSE exam for public or private universities? It's only for public. خٲلی گورمٮ۪نٛٹ یونیورسٹی منٛز یُس اِنٹَرنیشنَل سٹوٗڈنٛٹ اِنٹیک چھِ، تَتھ خٲطرٕ گژھِ یہِ ایٚگزام، یُس اَمہِ برونٛٹھ تہِ گژھان۔ مثلا اِستانبُل یونیورسٹی یوٗس اوس گژھان، مرمارا یونیورسٹی یوٗس اوس گژھان، مطلب ہر کانٛہہ یونیورسٹی ٲس الگ الگ یوٗس کران، الگ الگ اٮ۪نٹرٛنس ایٚگزام کران۔ تہٕ مگر تَتھ ٲس تھوڑا پرٛابلِم گژھان، مطلب أکِس سٹوٗڈنٛٹ اگر ترٛٮ۪ن جایَن، ترٛٮ۪ن یونیورسٹی ایپلاے چھِ کران، تہٕ تٔمِس چھِ پٮ۪وان ترٛےٚ یوٗس ایٚگزام دِنۍ، تہٕ تَتھ آسان فیٖس، لگ بگ اگر أکِس ایٚگزام 4000 رۄپیہِ فیٖس اوس، گوٚو ترٛٮ۪ن 12,000 رۄپیہِ۔ تہٕ تَمہِ کِنۍ اوس سُہ تھوڑا پرٛابلِمیٹِک۔ تہٕ مگر یوٗس کوٚر گورمٮ۪نٛٹَن نوٚو روٗل، یوٗس گژھِ سارنٕے خٲطرٕ common, public university, not private. Izhar Reshi, Musab, AJ virus کُس؟ AJ virus چھِ وایرس۔ یُس ناو چھِ وَنان AJ virus, یہِ چھُ virus. AJ the virus. Sir, when will the scholarship form release? Ilhaq Nabi, it will be in February. For that, you can check the videos how to apply, which things to consider before applying. تہٕ اِنشاء اللہ یُتھُے ٹایم یی نزدیٖک، أسۍ کرو تَتھ پٮ۪ٹھ بیٚیہِ اَکھ کٲم۔ Does math marks matter for getting admission in architect? نہ، نہ، اِن the sense کیٛازِکہِ وۄنۍ گژھِ ایٚگزام۔ پٔتمہِ ؤری منٛز ییٚمہِ وِزِ کووِڈ اوس، واریاہ یونیورسٹی کوٚر نہٕ پَنُن یوٗس ایٚگزام کِہیٖنۍ نہٕ۔ سو تِم ٲسۍ وٕچھان پَتہٕ تُہُنٛد ٹُویلتھٕکۍ مارکٕس۔ آن that بیس تِم ٲسۍ دِوان پَتہٕ کانٛہہ یونیورسٹی کانٛہہ پرٛوگرام۔ تہٕ مگر وۄنۍ اگر یوٗس ایٚگزام گژھِ، دٮ۪ن your marks, یُس تُہۍ پَتہٕ تَتھ چیٖزَس مارکٕس رٔٹِو، تَمہِ دِنو پَتہٕ تٔتھۍ پٮ۪ٹھ۔ AJ virus, مےٚ تہِ باسان تی۔ ٹرکش میتھ اور انڈین میتھ میں بہت ڈفرنس ہوتا ہے، شاید ڈفرنس ہوتا ہے۔ تہٕ اِنشاء اللہ تَتھ پٮ۪ٹھ تہِ کَرو أسۍ اَکھ اَصٕل ڈِٹیلڈ ویٖڈیو، اگر اَسہِ باسیو، اگر ڈِمانٛڈ آیہِ، کِتھ کٔنۍ چھِ کٲم کَرٕنۍ، سیمپٕل پیپٲرٕز، کٕم کٕم ٹاپِک چھِ، کیٛاہ کیٛاہ چھِ أسۍ تھاوُن خیال دٮ۪ماغَس منٛز، تہٕ یِم چھِ وٕچھِنۍ۔ بہٕ یِمہٕ ہا لایِو، ژٕ کَرَے بہٕ وٕنی شالِنٛگ۔ اے جے وایرس چھُ اَکھ پانہٕ گیمَر سون، یُس کٔشیٖرِ منٛز وَنو سُہ ریَر گیمَر، یُس گیمِنٛگ تہِ چھِ کَران، بیٚیہِ لُکَن لایِف گُروٗ تہِ چھُ بَنیومُت، مان ژٕ، اِن ایٚوری ایسپیکٹ، چاہے سُہ لَو گُروٗ ٲسِن یا باقٕے کانٛہہ گُروٗ ٲسِن۔ عامر بٹ، لَو گُروٗ کورس پرے پورہ میں ہوتا ہے۔ سُہ آسہِ تۄہہِ میٛانہِ کھۄتہٕ زیادٕ پَے کَتہِ چھِ گژھان، کیٛازِکہِ مےٚ وٕچھ نہٕ زیادٕ کٔشیٖرِ منٛز 5 ؤریو پٮ۪ٹھ ایٚجوکیشَن کِتھ کٔنۍ چھِ، کیٛاہ چھِ گژھان۔ عامر بٹ can decide. السلام علیکم۔ وعلیکم السلام۔ فہیم فاروق، میں نے بھی UG کے لیے اپلائی کیا تھا پچھلے سال، لیکن میری سلیکشن نہیں ہوئی۔ Currently I am studying in DU. Should I apply in Turkey this year? اگر تُہۍ آلریڈی سٹوٗڈنٛٹ چھُو یا تُہۍ چھُو چاہان ٹرکی منٛز پَرُن، تُہۍ ہیٚکِو بیٚیہِ اپلاے کٔرِتھ، سُہ مسلہٕ چھُنہٕ کینٛہہ، مگر تیٚلہِ گوٚژھ تۄہہِ اَکھ ؤری ضایع۔ If you are already student there، تہٕ تُہۍ ہیٚکِو وۄنۍ ماسٹٲرٕز خٲطرٕ اپلاے کٔرِتھ۔ اَتہِ چھِ گولڈن کارڈ چلان۔ نہ نہ، ییٚتہِ چھِ پِنک کارڈ چلان۔ گولڈن کارڈ گوٚو تۄہہِ اَپٲری۔ باے the وے، ییٚتہِ چھِ الگ گولڈن کارڈ سکیٖم، گورمٮ۪نٛٹ چھُ بِفور لگ بگ 10-20 ؤری برونٛٹھ سکیٖم آمٕژ حظ، اِنشورَنس لُکَن آلریڈی گورمٮ۪نٛٹ طرفہٕ کٔرِتھ۔ From that you can freely go to any medical institute. Scholarship for masters, MBA. MBA یَس خٲطرٕ کَرو أسۍ اَکھ پرٛٲنۍ ویٖڈیو چھِ آلریڈی بَنٲومٕتۍ ویٖڈیوز، تُہۍ ہیٚکِو پٮ۪ٹھ وٕچھِتھ، تِمَن پٮ۪ٹھ تہِ وٕچھِتھ۔ وٕنکیٚس چھِ خاص طور پٲٹھۍ کَران بیچلٲرٕس یۄس۔ یہِ کیٛاہ چھِ کمنٹ چھِنہ یہِ کِنۍ گژھان أڑۍ غٲبٕے۔ او، میں نے بھی، ہاں۔ Sir, please reply to Fahim Farooq. He asked thrice. Fahim فاروقن کیٛاہ کوٚر؟ اچھا کوٚر، میں نے بھی UG کے لیے اپلائی کیا۔ ہاں، أمِس دیُت مےٚ جواب، اَتھ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ پاسِبٕل آوُٹ کَم۔ ہاں، اگر you are not satisfied there، تُہۍ ہیٚکِو اپلاے کٔرِتھ، اگر سلیکشن گژھِ، تُہۍ ہیٚکِو آرام سان یور یِتھ، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ You can apply as many times as you wish for masters. اظہار چھِ کران کہِ فہیم مصطفیٰ چھِ گوٚو، اس ایگزام کے بارے میں الگ ویڈیو بناؤ۔ أسۍ بناوو، مگر گۄڈٕ گژھن تھوڑا چیٖز گژھٕنۍ یَلہٕ، وِزِبٕل کیٛاہ چھِ، گژھِ کِتھ کٔنۍ گژھِ، کیٛازِکہِ وٕنکیٚس گوٚو ریٖسٮ۪نٛٹلی یِمو کوٚڑ آرڈر کہِ کران یِتھ کٔنۍ، بس یِژٕے وٕنکیٚس کَتھ، کِتھ کٔنۍ کران، کُس کرِ، کر کرِ، کٔمِس سۭتۍ کرِ، کَتہِ کَتہِ کرِ۔ These questions are to be. Hello, Turkish is downing, please have a look on it. آلو صٲب چھِ وَنان ٹرکِش لیرا چھِ گژھان ڈِویلیوٗ یا ڈِگریڈ یا اِنفلیشن چھِ بَڑان یا یِم کَنٹری ہٕنٛز رِسورسٕز یِم چھِ گژھان ایٚکسٹِنٛکٹ، اَتھ پٮ۪ٹھ بَناو اَکھ ویٖڈیو۔ یہِ چھِ اَکھ اِکانمِک مسلہٕ تہٕ اَتھ پٮ۪ٹھ ہٮ۪کو ویٖڈیو بَنٲیِتھ۔ ییٚلہِ بہٕ فٔسٹ ٹایم یور آس شُروٗعَس منٛز، تَمہِ وِزِ اوس 1 لیرا 22 اِنڈیَن رۄپیہِ، وٕنکیٚس چھِ 1 لیرا 6.5 اِنڈیَن رۄپیہِ۔ مان ژٕ، 5 ؤرِیَن منٛز چھِ گوٚمُت کم سے کم 350%۔ ہمارے آج اے جے وائرس کے لیے ادھر کا ٹرکش ضروٗر۔ مےٚ ووٚن تَمہِ برونٛٹھ اے جے وائرسَس، دوٚپمَس، اگر ژےٚ یُتھ کینٛہہ چیٖز ضوٚرَتھ چھِ، ژٕ یہِ مےٚ سۭتۍ، ییٚتہِ چھِ ایٖزی، ییٚتہِ گژھِ تَگُن یوت خٲلی۔ ٹرکی چھِ ویری واریاہ فرٛی کَنٹری تِمَن قٕصَن منٛز۔ ییٚمِس تَگہِ تہٕ تٔمِس، مان ژٕ، تٔمِس تَگہِ in the sense. Is the YÖS exam based on chosen stream? نہ، یوس ایٚگزام یُس چھُ، تُہۍ چھِو اَتھ منٛز دِوان ایٚگزام تہٕ تۄہہِ چھُ مِلان مارکٕس۔ تہٕ پَتہٕ چھِ کَران پَنٕنۍ یوٗنیورسٹی پَنٕنۍ، مان ژٕ، ییٚمہِ ؤری کیٛاہ گژھِ، تہٕ تُہۍ دِیِو ایٚگزام، تۄہہِ یِنو 100 آوُٹ آف کیٛاہ مارکٕس، تۄہہِ یِنو 90، 95، 85۔ پَتہٕ کَران یوٗنیورسٹی پَنُن چارٹ، تِم کَڑان دَپان 95 above can apply for MBBS, 93 above can apply for BDS, 85 above can apply for engineering, 80 above can apply for architects. بہٕ چھُس گیس کران وٕنکیٚس، مان ژٕ، number. 60 above can apply for international relationship. پَتہٕ چھُو تۄہہِ کَرُن تِم فالو، کُس یوٗنیورسٹی کیٛاہ، کۄس رینکِنٛگ چھِ، تُہۍ ہیٚکِو پَتہٕ تَمہِ حِساب تَتھ ایپلاے کٔرِتھ۔ شِوانی راوت، ہیلو مُصعب، ہیلو شِوانی۔ بھائی، السلام علیکم بھائی، مجھے قدیر حسن یونیورسٹی میں 50% سوال ملے BTech CS میں، آپ کی کیا رائے ہے، کروں؟ یاور شفیع، تُہۍ کٔرِو اَکھ کٲم، تُہۍ کٔرِو مےٚ کُنہِ ویٖڈیوَس پٮ۪ٹھ کمنٹ تہٕ أسۍ کَرو اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ ڈِٹیل منٛز کَتھ۔ تہٕ کیٛازِکہِ یہِ چھُ اَکھ سپیسِفِک کوسچن، یہِ چھُنہٕ سارنٕے خٲطرٕ کینٛہہ۔ أسۍ کَرو کوٗشِش، سارنٕے کُن کَرو أسۍ ٹارگیٹ۔ پِنک کارڈ یا SFM، یہِ کیٛاہ وَنان؟ یا وَنان سُے ژٕ بوٗزُتھ، گولڈن کارڈ نہٕ کینٛہہ، پِنک کارڈ۔ مُدثر وانی، love from Rainawari, Srinagar. اے واللہ۔ السلام علیکم مُدثر، this side. Nice to meet you Mudassir صٲب۔ ایپلیکیشن کب سٹارٹ ہوگی؟ ٹرکی سکالرشپ ایپلیکیشن گژھِ سٹارٹ فیبرؤریَس منٛز، یوسٕچ گژھِ موسٹ پرابلی مارچَس منٛز، تہٕ تَتھ پٮ۪ٹھ بَناوو اَکھ ڈِٹیلٕڈ ویٖڈیو یوسَس پٮ۪ٹھ، کیٛازِکہِ یُس ٹرکی سکالرشپ، تَتھ پٮ۪ٹھ چھِ آلریڈی أسۍ کینٛہہ ویٖڈیو بَنٲومٕتۍ۔ اگر نیٖڈ باسیو تیٚلہِ بَناوو نٔو ویٖڈیو، مگر this time focus روزِ سون یوس۔ اَتہِ چھُ بدل کارڈ بَنان، AJ virus, آ سُہ چھُ بَنان، تہٕ مگر سُہ مِلہِ ایٖزِلی أمِس سٲنِس وایرس صٲبَس۔ Your cat looking cute, Musa sir. Cat کوٚت گٔے؟ خبر کوٚت گٔے۔ یہِ چھِ لۄکٕٹ بیٛٲر چھِ آسان، یہِ چھِ اَنان زیادٕ، کٲشِر پٲٹھۍ چھِ اَنان زیادٕ وٲلِتھ، أمِس آسان زیادٕ صحت۔ What is the syllabus for یوس؟ سُہ کَرو أسۍ فٔردَر ڈِسکس کہِ یِم کیٛاہ وَنان۔ Generally math, general IQ. What to do? Aamir بٹ صٲب چھِ وَنان، what to do for meeting Tayyab Erdogan؟ یہِ چھِ وَنان سُہ کَتھ، مےٚ چھِ کَران واریاہ لُکھ ییٚتہِ سیم، دَپان بہٕ چھُس کَشمیٖرُک، پَتہٕ چھِ وَنان کَشمیٖر کَتہِ، پَتہٕ چھِ کَران تِمَن ایٚکٕسپلین یِتھ کٔنۍ اِنڈیا، پاکِستان، فلان، what ever it is. پَتہٕ چھِ کینٛہہ وَنان، ژٕ سَمکھیوکھ سلمان خانَس، ژٕ سَمکھیوکھ عامر خانَس، کیٛازِکہِ بہٕ چھُس تِہِنٛدِ حِساب بَسان اِنڈیاہَس منٛز، تہٕ مےٚ گژھِ آسٕنۍ پَے سلمان خان کِتھ کٔنۍ چھِ، کِتھ کٔنۍ چھِ۔ یُس طیب ایردوغان سَمکھُن چھُنہٕ اَکھ عام کَتھ کینٛہہ۔ ییٚتہِ چھِنہٕ اَسہِ کٔشیٖرِ منٛز گۄڈٕ پَنٕنۍ سیوٚد یِوان نفر اَتھِ تہِ۔ یہِ چھُ گورمٮ۪نٛٹُک، سٹیٹُک ہیڈ آسان۔ شارٹ ہینڈ کا سکوپ کیسا ہے وہاں پہ؟ اَمیُک چھُنہٕ زیادٕ، مُختار وانی زیادٕ علم کینٛہہ۔ تہٕ اِنشاء اللہ أسۍ کَرو یِمَن پٮ۪ٹھ اَصٕل پٲٹھۍ ڈِسکَس برونٛٹھ کُن۔ یُس لایِوُک مقصد، یِہوٚے، یُس لایِوُک مقصد چھِ، یہِ چھِ یِہوٚے کہِ واریاہ ٹایم پَتہٕ آس بہٕ لایِو آز، ایٚگزام تہِ اوس، ایٚگزام گٔے ختم۔ اَکھ گوٚو ایٚگزامُک ہفتہٕ، اَسہِ اوس آتھوار، بَٹوار، آتھوار ہر دۄہ ایٚگزام، رٲتھ کیُتھ 9 بَجہِ۔ فیس ٹُو فیس ٹیٖچرَس بٕتھِ کَنہِ لیکھِو سا۔ تُہۍ چھِو کَران کٔشیٖرِ منٛز عٲش، نہ چھِ ایٚگزام، نہ چھِ کالیج، نہ چھے، مگر فیس ٹُو فیس چھِنہٕ کینٛہہ۔ سُہ کنٹرول F کِسے گوٚو غٲب۔ یِمَن سَمٕجھ آسہِ آمُت، تِمَن توٚر سَمٕجھ۔ If I am studying science, will there be an subject in exam? نہ، یوس چھِ جنرل ایٚگزام، میتھ، IQ تہٕ یہِ چھِ جنرل، یوس چھِ آسان ہمیشہِ جنرل، it's not particular، کیٛازِکہِ یہِ چھِ سارنٕے خٲطرٕ۔ اس لیے اَتھ چھِ پٮ۪وان ہاے رینٛکِنٛگ منٛز 97، 98، 99۔ If you get یِم ترٛےٚ marks, you can apply for MBBS or BDS۔ اگر تۄہہِ 95 آو، it's very hard to get admission in MBBS۔ السلام علیکم سر۔ وعلیکم السلام۔ پلیز سر، ژٕ گوٚکھا تُرکی؟ نا، بہٕ آس تُرکی۔ Izmir Rishi Shivani, he is talking in his native language, but in comment for his face only. اے واللہ۔ یہِ اوس ایٚگزام سینٹر۔ سینٹر اوس گژھان ٹرکی منٛز، گژھِ ہر کُنہِ جایہِ۔ بیٚیہِ ما یِمن کرو پانہٕ پٔرسنلی ایپروچ۔ کینٛہہ یُس اَمہِ برونٛٹھ اوس گژھان، تَتھ منٛز کینٛہہ یونیورسٹی کران دِلہِ منٛز، یُس جامعہ ملیہ اسلامیہ یونیورسٹی چھِ، جامعہ ملیہ، تَتھ منٛز چھِ اَکھ ٹرکِش لینٛگویج سینٹر، یُس یوٗنس ایمرے تَتھ ناو، سُہ چھُ ٹرکی گورمٮ۪نٛٹَس انڈر کٲم کران۔ تہٕ مے بی یِم ما کرناوَن تَتہِ ایٚگزام، تہٕ تَتھ پٮ۪ٹھ وٕچھو اَتھ۔ مصائب، مصائب بھائی وَن کرتا مٔنٛزِم یارَس اَتہِ۔ ییٚتہِ چھُنہٕ سُہ مٔنٛزِم یارَس سِسٹَمٕے، ییٚتہِ چھُ سُہ سِسٹَمٕے ؤٹِتھ مٔنٛزِم یارَس سِسٹَم۔ پلیز مصائب۔ لو فرام ترٛٹھ ولدِ ٹاس، اکا AJ virus. اے واللہ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ AJ Virus is reacting on your video, sir. AJ virus چھُ ضروٗری رِیَکٹ کَرُن، یہِ دۄہَے گِنٛدان گیمَے آز۔ ارطغرل سے ملو گے۔ تِم چھِ، اَتھ دیُت مےٚ وٕنی جواب، ارطغرل سے ملو گے۔ ژٕ چھُکھا تُرکی کِنہٕ کٔشیٖرِ؟ شعیب صٲب، بہٕ چھُس وٕنکیٚس ٹرکی منٛز۔ کٔشیٖرِ منٛز کَتہِ آسو وٕنکیٚس یہِ شٲٹہِ منٛز بِہِتھ گَرَس منٛز، ییٚتہِ تۭر چھِ۔ آ، تَتھ پٮ۪ٹھ چھُ مےٚ الگ ویٖڈیو بَنومُت کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو کٔشیٖرِ منٛز پَنُن، یُس اَسہِ پَنُن وَنٛدٕ چھِ، سُہ کِتھ کٔنۍ کَڑو أسۍ اَصٕل پٲٹھۍ، کیٛازِ ییٚتہِ تہِ چھِ تۭر، ییٚتہِ چھِ آسان ماینَس ٹٮ۪مپریچَر، نیٚبرٕ چھِ ییٚتہِ تہِ تۭر، تہٕ مگر ییٚتہِ چھِ دارِ، یہِ ریڈیٹَر ویڈیٹَر لٲگِتھ آسان، تَمہِ سۭتۍ چھِنہٕ زیادٕ تۭر لَگان کینٛہہ۔ AJ virus. Total marks in یوس out of 100، پَتہٕ تۄہہِ ییٚژ یِنو تٔژ۔ ABCD۔ اسمی، love from AJ Virus, come from his Live reaction. اے واللہ اے جے وارِث صٲب۔ ٹوٹل مارکس اِن یوس۔ اَتھ چھِنہٕ مارکس کِہیٖنۍ، اَتھ چھِ آوُٹ آف 100 تۄہہِ کٔژ مارکس یِنو، تَتھ پٮ۪ٹھ آن that basis تۄہہِ مِلیو یونیورسٹی تہٕ بیٚیہِ تۄہہِ مِلیو پروگرام کورس۔ بھائی، اپنا ہائی اسکول کہاں سے کیا؟ ہائی اسکول میں نے سرینگر سے ہی کیا ہے، CBSE board تھا تَمہِ وقتہٕ۔ 2016۔ السلام علیکم سر۔ وعلیکم السلام دلاور احمد خان۔ ٹوٹل مارکس اِن یوس ABC چھِ پَکان اَکٲے سوالَس پٮ۪ٹھ۔ دلاور، ہم دلاور ہیں۔ دلاور احمد، ہمیں بھی لے جاؤ اپنے ساتھ۔ اَوٕ چھُ بَناوان ویٖڈیو، اَوٕ چھُ بہٕ کَران لُکَن اِنوایِٹ کہِ تِم کِتھ ہٮ۪کَن یور یِتھ۔ ییٚلہِ بہٕ یور آس، تَمہِ وِزِ ٲسۍ واریاہ کَم کٲشِرۍ ییٚتہِ، مگر الحمدللہ وٕنکیٚس چھِ واریاہ کٲشِرۍ ٹرکی منٛز، چاہے تِم سٹوٗڈنٛٹ ٲسِن، روزان ٲسِن، کٲم ٲسِن کَران۔ تہٕ أسۍ چھِ کَران اُمید کہِ بیٚیہِ زیادٕ یِن، یِمَن موقعہٕ آسہِ، یِمَن موقعہٕ ہیٚکہِ سانہِ ذٔریعہٕ مِلِتھ۔ نعمان خان، سلام سر، کیٛاہ حال؟ وعلیکم السلام نعمان صٲب۔ نعمان صٲب تہِ اوس اَکھ سون وَن آف سٹوٗڈنٛٹ، یہِ اوس ٹرکی منٛز، پَتہٕ مِلیو أمِس بیٚیہِ کُنہِ جایہِ گوٚو أمِس ایڈمِشَن، پَتہٕ گوٚو یہِ بیٚکِس انگریز کنٹری وَنو أسۍ۔ اگر نعمان خان یہِ وٕچھان، سُہ ہیٚکہِ پَنُن ایٚکسپیٖریَنس شِیر کٔرِتھ اِن شارٹ، ٹرکِش ؤرسِز گورا کنٹری۔ سر، ایڈمِشَن کیسا ہوتا ہے وہاں masters engineering? Masters engineering for public university، تۄہہِ چھُنہٕ کَرُن کِہیٖنۍ، تۄہہِ چھُ کَرُن خٲلی اَکٕے کَتھ۔ تُہۍ گٔژھِو studyinturkey.gov.tr ویبسایٹہِ پٮ۪ٹھ۔ مےٚ چھِ اَتھ پٮ۪ٹھ اَمہِ برونٛٹھ تہِ ویٖڈیو بَنٲومٕتۍ، تُہۍ ہیٚکِو تِمَن پٮ۪ٹھ تہِ وٕچھِتھ۔ تہٕ تُہۍ کٔرِو پَتہٕ پَنُن فیٖلڈ سٔرٕچ، تۄہہِ نیرو پَتہٕ یونیورسٹی ہُنٛد لِسٹ۔ پَتہٕ گٔژھِو تِمَن لِسٹَن، ویبسایٹَن ہٕنٛز پٮ۪ٹھ، یِم تَتہِ لِسٹَن منٛز نیران یونیورسٹیٖز، گٔژھِو تِہِنٛدِ ویبسایٹَن پٮ۪ٹھ تہٕ تَتہِ وٕچھِو تُہۍ کیٛاہ کیٛاہ کرٛایٹیٖریا چھِ، ٹوفٕل، GRE، ایلٹس، کیٛاہ کیٛاہ چھِ تِم منٛگان، سُہ ہیٚکِو تُہۍ آرام سان تَتہِ وٕچھِتھ۔ اَتہِ کَتھ چھُ سکوپ اَصٕل؟ سکوپ چھُ ہر کُنہِ چیٖزَس آسان اَصٕل۔ It's all up to you، مۄختیار وانی۔ مگر MBBS گوٚو ہر کُنہِ MBBSٕے۔ یاد چھِیا؟ کیٛاہ چھُم یاد؟ شعیب۔ Turkish MBBS is not MCI recognized. ABCD, Turkish MBBS is not recognized چھُنہٕ اَصلی کینٛہہ۔ اَصلی مسلہٕ چھِ، ٹرکی منٛز چھِ MBBS تیوٗتاہ مُشکِل کہِ ییٚتہِ چھِنہٕ کوٚرمُت، واریاہ کَم سٹوٗڈنٛٹ یِم نٮ۪برٕ پٮ۪ٹھ ییٚتہِ MBBS چھِ کَران۔ تَتھ منٛز چھِ کینٛہہ اِنڈیَن یا اَکھ زٕ کٲشِرۍ چھِ، تہٕ تِمو کوٚر پَتہٕ ایٚپلاے آن پٔرسٕنَل بیسِس، تِم گٔے ایٚمبیسی، پَتہٕ کَرنووُکھ پَنٕنۍ یونیورسٹی تِمَن سۭتۍ رَجِسٹَر، تہٕ سُہ چھُ گژھان سالٕو، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ مسلہٕ چھُ یِہوٚے کہِ کیٛازِکہِ یُس ٹرکی ہُنٛد ایٚجوکیشَن چھِ یا میڈِکَل خاص طور پر MBBS، ییٚتہِ چھِ واریاہ مُشکِل ایڈمِشَن مِلُن۔ تہٕ تَمہِ کِنۍ ییٚلہِ نہٕ ییٚتہِ یور آوٕے کانٛہہ اِنڈیَن MCA بورڈُک نفر، تہٕ ییٚلہِ تِمَن ضوٚرتھٕے پیٚیہِ، تِمَن ہٮ۪کو نہٕ رِکاگنایز کٔرِتھ کِہیٖنۍ۔ آ، اگر تُہۍ ایٚپلاے چھِو کَران MCA بورڈَس کہِ بہٕ چھُس یَتھ یونیورسٹی پَران، مےٚ چھِ یہِ سیلبَس، یہِ کٔرِو ایٚپرٛوٗ، تہٕ تِم چھِ ہٮ۪کان پَتہٕ ایٚپرٛوٗ کٔرِتھ۔ How to apply? Khadija Saeed, how to apply for SREC؟ ہمارا بھی ٹیچر کے سامنے ہے، ہمارا کووڈ کے پیک میں کچھ نہیں مانا، ان دنوں بھی آف لائن ہوا۔ اظہار ریشی چھِ کران پنٕنۍ ڈاکٹر ڈگری یا MBBS degree compare with normal BBA، MBA یا یِم باقٕے کالیج چھِ، تہٕ تَتھ ہٮ۪کو نہٕ کِہیٖنۍ ؤنِتھ۔ یہِ چھِ سٲنۍ ڈاکٹر صٲب۔ سر، اور بتائیے کیسے آپ؟ بس حظ شُکُر رۄبَس کُن۔ مریم قادری، وہاں کانٛگٕر ہے پیچھے؟ آ، کانٛگٕر ہے پیچھے۔ کانٛگٕر ہے پیچھے۔ مگر شووَس خٲطرٕ۔ How much wild life, how much marks? Marks چھِ کران، یِتھ کٔنۍ اَسہِ کَٹ آف چھُ گژھان ہر مُلکہٕ، ہر ٹایمَس پٮ۪ٹھ ڈِفرَنٛٹ۔ کُنہِ منٛز نیٖٹَس کُنہِ ساتہٕ چھِ گژھان اَکھ کَٹ آف، بیٚکہِ وِزِ چھِ گژھان بیٛاکھ کَٹ آف۔ تَمہِ ساتہٕ چھِ گژھان یہِ تہِ ویری، ڈِپٮ۪نٛڈِنٛگ آن ایٚگزام کیُتھ اوس، پیپَر کیُتھ اوس، سٹوٗڈنٛٹ کوٗتاہ کوٚر ایٚٹیٚمپٹ۔ تہٕ مگر تِمَن وایلڈ لایف گژھِ نہٕ زیادٕ کینٛہہ، گژھِ 70، 75، 80 اَراوُنٛڈ گژھِ یہِ آسُن۔ مین چھِ آسان MBBS 97، 98، 99۔ If you can't get that point، تۄہہِ چھُ مُشکِل MBBS منٛز۔ ہاں، تۄہہِ مِلیو پَتہٕ بدل کورس۔ شادی کب ہے؟ اے جے وارث کی، سۄ گٔے، سۄ چھِ میٛانہِ کھۄتہٕ زیادٕ پَے۔ بِزنِس اَپرچُنِٹیٖز کشمیٖریوں کے لیے زیادہ کس میں ہے؟ بِزنِس اَپرچُنِٹیٖز، اَتھ کَرِ نہٕ کٲشِر کِہیٖنۍ، یہِ چھِ اَکھ ہیوٗمَن ٹٮ۪نٛڈٮ۪نسی۔ اَتھ منٛز ہیٚکِو تُہۍ، ییٚمِس پَنُن ایٚکسَل آسہِ، پَنُن وِجَن آسہِ، پَنٕنۍ تھاٹٕس آسہِ، پَنٕنۍ نظریہ آسہِ، سُہ ہیٚکہِ کُنہِ تہِ منٛز بِزنِس کٔرِتھ۔ You can start from paper to steel, basic things. یعنی شادی کب ہے؟ اے جے وارث کی شادی کب ہے؟ ٹھیٖک۔ Can you study in Turkey after BCA? Yes. Mohsin حسن، زبیر تیلی، سر، مجھے اس سال ٹرکی اسکالرشپ ملی، بٹ انفارچونیٹلی میرا پاسپورٹ 3 لیٹ ڈِسپیچ ہوا۔ آ، تیٚلہِ ہیٚکِو تُہۍ وۄنۍ نَیہِ ؤری بیٚیہِ ایٚپلاے کٔرِتھ۔ تہٕ مگر پاسپورٹ نہ مِلُن چھُ کٔشیٖرِ منٛز تھوڑا، اوبویسلی، یہِ چھِ اَکھ الگ۔ I want to see بھابھی۔ اچھا، یہ جواز کی بھابھی۔ سر، پلیز پھونک مار کے دہلی کا پولوشن صاف کر دو۔ نو بی نو۔ سانہِ پھۄکہٕ سۭتۍ کیٛاہ گژھِ؟ ABC، MBC مُشکِل because high competition. آ، أسۍ چھِ ہر کُنہِ جایہِ چھِ سیم۔ ABC، ABCD۔ MBBS چھِ مُشکِل because of high competition. اَوَے چھِ وَنان بہٕ 97، 98، 99۔ یِم ترٛےٚ مارکس چھِ، یوٗت چھَنہٕ پَے کیٛاہ گژھِ، پٔتمہِ ؤرۍ اوس 97، 98، 99۔ اِوٕن 98 تہٕ 99 چھِ گژھان جنرلی۔ اگر تۄہہِ یِم مارکس چھُو، تُہۍ ہیٚکِو MBBS کٔرِتھ۔ اگر نہٕ کِہیٖنۍ چھُ، you can't do MBBS۔ سر، میں PG Islamic ہوں، کیا ٹرکی میں کوئی سکوپ ہے؟ سکوپ، تُہۍ چھِو دِلاور صٲب جاب ژھانڈان، تُہۍ چھِو فٔردَر ایٚکیڈمِک سٹڈیٖز برونٛٹھ پَکناوُن چاہان۔ بہٕ حظ چھُس کٔشیٖرِ پٮ۪ٹھ مُصعب۔ LD hospital میں ملا تھا، یاد آیا۔ آ شعیب صٲب، یاد آو، مگر یہِ ما چھُ پٮ۪وان اَمہِ وِزِ، تَمہِ وِزِ اوس تۄہہِ اَکھ ناو، وٕنکیٚس چھُ بیٛاکھ ناو۔ چلو شُکریہ جناب، توتہِ گٔے مُلاقات، تَمہِ پَتہٕ تہِ درٛاس بہٕ۔ How is football in Turkey? Fit بال چھِ ییٚتہِ واریاہ کرٛیز، یِتھ کٔنۍ اِنڈیا، پاکِستان، بنٛگلہ دیش یا سُہ سایڈ، یِتھ کٔنۍ تَتہِ کِرکَٹ چھِ، تِتھ کٔنۍ چھِ ییٚتہِ فُٹ بال۔ ییٚتہِ چھِ کٕلب، ییٚتہِ چھِ لُکَن حد کھۄتہٕ زیادٕ اَٹیچمٮ۪نٛٹ پنٛنِس کٕلبَس آسان۔ ییٚتہِ چھِ آسان ہر أکِس نفرَس آسان کانٛہہ نَتہٕ کانٛہہ کٕلب پَنُن رٔٹِتھ، یِتھ کٔنۍ IPL چھِ، مگر ییٚتہِ چھِ الگٕے لیولَس پٮ۪ٹھ۔ فائق ریاض، how much fee for bachelor's course without scholarship? اگر تۄہہِ یہِ پبلِک یونیورسٹی چھُ، تیٚلہِ آسہِ نہٕ زیادٕ کینٛہہ تہٕ مگر فار سپیسفِک ایماوُنٛٹ تُہۍ ہیٚکِو studyinturkey.gov.tr خٲطرٕ تَتھ پٮ۪ٹھ وٕچھِتھ۔ ABCD. Can you please tell me the syllabus of the YÖS exam and it's complicated to find the website? بہٕ کَرٕ اَتھ پٮ۪ٹھ تۄہہِ جلدی، تُہۍ ہیٚکِو مےٚ ABCD، تُہۍ ہیٚکِو کُنہِ تہِ ویٖڈیوَس ترٛاوِتھ کمٮ۪نٛٹ کٔرِتھ تہٕ بہٕ ہٮ۪کو تۄہہِ تَتھ پٮ۪ٹھ فٔردَر گایِڈ کٔرِتھ۔ بیٚیہِ اَمہِ برونٛٹھ تہِ مےٚ واریاہ، مےٚ چھِ خاص طور پٲٹھۍ فیس بُک حد کھۄتہٕ زیادٕ لُکَن ہُنٛد ریسپانس یِوان تہٕ بہٕ چھُس نہٕ ہٮ۪کان سارنٕے رِپلاے تہِ کٔرِتھ کینٛہہ، واریاہ حد کھۄتہٕ زیادٕ میسیج چھِ۔ تہٕ تَمہِ کِنۍ یُس یوٗٹیوٗب چھُ، سُہ چھُ تھوڑا فاسٹ، تَتھ چھِ ایلگورِدم فاسٹ، تَتھ پٮ۪ٹھ چھِ کٲم گژھان جلدی۔ اِسلیے اگر کٲنٛسہِ ایمرجنسی آسان، سُہ ہیٚکہِ یوٗٹیوٗبَس پٮ۪ٹھ کمٮ۪نٛٹ کٔرِتھ تہٕ أسۍ ہٮ۪کو دٮ۪ن فٔردَر کَنٹِنیوٗ کٔرِتھ۔ Can you please tell the syllabus? I am looking for a job in med field. Muneeb Dar, looking for a job in med field. یُس اَسہِ چھِ یہِ اَکھ الگ ویٖڈیو ٹاپِک، تہٕ تۄہہِ دِمو اَکھ جنرل آوُٹ لاین کہِ ٹرکی کیٛاہ چھِ ایز اےٚ کنٹری۔ ٹرکی منٛز چھِ فارِن نیشنلن خٲطرٕ جاب واریاہی یا اِنتِہٲیی مُشکِل۔ تہٕ اَتھ چھِ زٕ ترٛےٚ مین ریٖزن۔ گۄڈٕنیُک ریٖزن یُس چھُ، سُہ گوٚو یِمن چھِ ییٚتہِ پَنٕنۍ ؤرکِنٛگ پاپُلیشن، یِمن چھِ پَنٕنۍ بَچہِ، یِمن چھِ پَنٕنۍ ڈاکٹر، پَنٕنۍ اِنجیٖنَر، سورُے کینٛہہ پَنُن۔ تہٕ یِمن چھِنہٕ پٮ۪وان بیٚکِس کنٹری یا بیٚکِس کلچرس کُن زیادٕ نیٖڈ کینٛہہ۔ تَمہِ حسابہٕ کیٛاہ چھُ گژھان، یِمن چھِ اِنڈِپٮ۪نٛڈنٛٹ گژھان فارِن یِم لیبر یا فارِن سِکِل سیٹ چھِ آسان۔ دوٚیِم گوٚو، یُس ٹرکی منٛز چھِ کرنسی۔ اگر تُہۍ یورٕ کٲم کرنہِ یِوان چھُو، تۄہہِ اگر سپوز 5000 لِرا اگر تۄہہِ منتھلی تنخواہ مِلیو تہِ، سُہ گوٚو اِنڈین حسابہٕ 35 ٹُو 40 ساس رۄپیہِ۔ اگر تُہۍ یِہوٚے کٲم چھِو کران بیٚیہِ الگ دُبیَس منٛز، سعودیَس منٛز، تۄہہِ مِلنو تَتہِ تِمَے 5000 رِیال، مگر تِم 5000 رِیال گٔے لگ بگ 1 لَچھ۔ گوٚو in terms of saving, you will not save money here in Turkey. بیٚیہِ چھِ کٔشیٖرِ منٛز خاص طور پر لُکھ گژھان نٮ۪بر کٲم کرنہٕ فار سیوِنٛگ، فار اَصٕل پونٛسہٕ زیننہٕ خٲطرٕ، پَتہٕ یِن تِم واپَس۔ مگر یُس ٹرکی منٛز تھوڑا مُشکِل چھِ۔ سر، AJ، first time آپ کا چینل دیکھا، آج AJ کی وجہ سے۔ مریم قادری، اے واللہ مریم، اے واللہ قادری، قادری۔ شُکریہ۔ منیب، thank you قارداشِم، قارداشِم، اے واللہ قارداش۔ السلام علیکم، ٹرکی سکالرشپ ایپلیکیشن سٹارٹ ہوں گے کیا، ہو گئے کیا؟ نہ، ٹرکی سکالرشپ گژھِ سٹارٹ سون فیبرؤریَس منٛز۔ تہٕ وٕنہِ چھِنہٕ تَتھ پٮ۪ٹھ خاص پٔٹِکیوٗلَر ڈیٹ گوٚو نہٕ وٕنہِ لانچ کینٛہہ تہٕ رِلیٖز گوٚو نہٕ کینٛہہ، تہٕ مگر یہِ چھُ آسان جَنرٔلی۔ تہٕ sir, recently I am completing my MBA and also NET GRE clearance score for PhD. Yes, you can easily apply for, yes, you can easily apply for your PhD in Turkey. Easy بھی ہے، آسان بھی ہے، اچھا بھی ہے، بڑھیا بھی ہے، دھانسو بھی ہے۔ یہِ چھےٚ کَتھ۔ اَکھ زٕ مِنٹ پیٛارو بیٚیہِ تہٕ پَتہٕ کَرو أسۍ the end. A B C D. If you are extraordinary, example, if you have pursued MBBS from government like GMC and MD for institute, you are perfect in your profession, then can we get a well paid job? سُہ چھُ پَتہٕ، in Turkey you can get well paid job، مگر یُس تۄہہِ کَنڈِشَن دِژوٕ اورٕ، GMC یا اَمریٖکا یا باقٕے کانٛہہ، تۄہہِ مِلیو، you will must getting good salary in India also، کیٛازِکہِ اِنڈیاہَس منٛز چھِ ہیٚلتھ سیٚکٹَر واریاہ گرٛو کَران، دُبے ٲسِن، کیٛازِکہِ مین چیٖز چھُنہٕ آسان سیلری کینٛہہ، مین چھُ آسان کَرَنسی ہُنٛد value. What is the value of the currency? ہاں، اگر تُہۍ ٹرکی منٛز کٲم چھِو کَران تہٕ تُہُنٛز سیلری چھِ in dollars, not in lira, then it's very good، مان ژٕ، روزنہٕ خٲطرٕ۔ مگر اگر تۄہہِ لیرا منٛز چھِ گژھان، کیٛازِکہِ یہِ چھِ دۄہ کھۄتہٕ دۄہ گژھان ویلیوٗ کَم پونٛسَن، دۄہ کھۄتہٕ دۄہ چھِ گژھان ویلیوٗ کَم۔ اگر آز کانٛہہ چیٖز چھِ 10 رۄپیَن، پَگاہ آسان 11 رۄپیَن، سُہ چھُ فار شور آسان۔ تہٕ تَمہِ کِنۍ چھِ یِم چیٖز پٮ۪وان تھوڑا مَدِ نظر رَکھٕنۍ۔ اَوَے چھِ ییٚتہِ واریاہ کَم فارِن یِم کٲم کَرنہِ یور چھِ یِوان۔ Thank you, sir. How much time it took to learn Turkish language as per your experience? If you are in Turkey, مےٚ چھُ گۄڈٕ اِنٛگلِش گوٚمُت سورُے مٔشِتھ۔ اگر تُہۍ ٹرکی منٛز چھِو، تیٚلہِ 4 ٹُو 5 مَنتھ، کَنسِڈرِنٛگ your skills. اگر تُہۍ کٔشیٖرِ نٮ۪بر چھِو، تیٚلہِ گوٚو اَکھ ؤری، کیٛازِکہِ speaking is most important. Medical lab technology quota scope چھُ، یاسیٖن ڈار کیٛاہ چھُ وَنان، ٹرکی منٛز۔ اگر تُہۍ جاب سکوپ چھُ منٛگان، جاب سکوپ چھُ ہر کُنہِ فیٖلڈَس کَم ییٚتہِ، کیٛازِکہِ یِمَن چھِ پَنٕنۍ ؤرکِنٛگ پاپُلیشَن۔ مےٚ چھُ اَکھ دوس، ٹرکی ہُنٛد دوس، سُہ چھُ پیرامیڈِک۔ لاسٹ یِیر اوس سُہ سٹوٗڈنٛٹ، پَتہٕ دیُت تٔمۍ ایٚگزام، تٔمِس آیہِ ایٚگزام، یہِ چھِ آسان ایٚگزام جاب آسان یِتھ کٔنۍ SSB board چھِ کَران اِنڈیاہَس منٛز ایٚگزام یا کٔشیٖرِ منٛز کَران ایٚگزام، تَتہِ چھِ اَکھ ایٚگزام آسان تٔمِس پَنُن فیٖلڈ رِلیٹِڈ، تٔمِس آیہِ 98 مارکٕس آوُٹ آف 100۔ پَتہٕ مِلے تٔمِس نوکری۔ کَٹ آف گوٚو 94۔ گوٚو اگر یہِ چھُ ییٚتہِ کیُن، گوٚو یُس ییٚتیُک سٹوٗڈنٛٹ آسہِ، تٔمِس آیہِ ایٚگزامَس منٛز 93، تٔمِس مِلہِ نہٕ نوکری کِہیٖنۍ فار that paramedic field, کیٛازِکہِ یہِ چھِ میڈِکَل فیٖلڈ۔ تُہۍ ہیٚکِو وۄنۍ اَتھ پٮ۪ٹھ اِمیجِن کٔرِتھ کہِ کۭتیٛاہ لُکھ چھِ ٹرکی ہِنٛدۍ یِم اَتھ کارَس خٲطرٕ چھِ پیٛاران۔ So why would a country یا گورمٮ۪نٛٹ ہایر یوٗ أمۍ سٕنٛدِ بدلہٕ؟ تٔمِس چھِ تَگان ٹٔرکِش لینٛگویج اَصٕل، تٔمِس چھِ تَگان کَلچَر اَصٕل پَے، تٔمِس چھِ پَے لُکَن سۭتۍ کِتھ کٔنۍ چھِ ڈیٖل کَرُن، تٔمِس چھِ ییٚتیُک ٹٔرکِش تھوڑا میڈِکَل سِسٹَم پَے، بَنسبت یُس فارِن نفر آسہِ، تٔمِس آسہِ نہٕ کِہیٖنۍ پَے، نہ آسہِ تٔمِس لینٛگویج تَگان، کیٛازِ سُہ چھُ پیرامیڈِک، بہٕ چھُس دِوان اَکھ پٔٹِکیوٗلَر ایٚگزام، تٔمِس آو فون، ایٚمبُلٮ۪نٕس چھِ ہور گژھُن، سُہ گوٚو تہٕ اَتہِ چھِ نفر زخمی، أمِس تَگہِ أمِس سۭتۍ کَتھٕے کَرٕنۍ، أمِس چھَنہٕ پَیی how to, أمِس چھِ پَے پَنُن ایز اےٚ پرٛوفیشنَل، مگر یُس لینٛگویج بیریَر چھِ، یُس کَلچرَل بیریَر چھِ، کیٛاہ چھِ کَرُن، کیٛاہ چھِنہٕ کَرُن، یِم چھِ کینٛہہ فرق یُس خاص طور پر ٹٔرکی منٛز چھِ یِوان لَبنہٕ۔ اَوَے چھِ أسۍ واریاہ کَم نیٚبرِم کٲم کَران۔ Dubai is parody of culture. India is unsafe. So Turkey is the best, especially Turkish architect. تُہۍ چھِو وَنان کَلچَر تہٕ آرکِٹیکٹ۔ آرکِٹیکٹ چھِ، you can come, you can travel and you can leave. That's a different thing. Architect is different. Standard living, money, salary, چھِ الگ چیٖز۔ Although Turkey is one of the best country، کیٛازِ بہٕ گوٚوُس دُبے تہِ، بیٚیہِ ٲسۍ واریاہَن مُلکَن ٲسۍ پٕلین، تہٕ تَتھ گوٚو کانٛہہ کُنہِ اوس ویٖزا ویٖزا سورُے تیار، سَپوز پولینٛڈ اوس گژھُن، ایراسمَس پرٛوگرام، تَتھ پٮ۪ٹھ تہِ چھُ شاید ویٖڈیو بَنومُت مےٚ۔ اگر ٹٔرکی منٛز پَران چھُ، تُہۍ چھِو ہٮ۪کان پَتہٕ آسانی سان یوٗروپِیَن کَنٹرٛیَن گٔژھِتھ۔ تَتھ تہِ ٲس گٔمٕژ پوٗرٕ سِلیکشَن، ویٖزا ویٖزا سورُے کینٛہہ اوس گوٚمُت ڈَن، تہٕ وایرَس درٛاو۔ اِنڈونیشیا اوس گژھُن، تہٕ تَتھ چھِنہٕ پَیی تَتھ کیٛاہ گوٚو۔ وٕچھو اِنشاء اللہ کینٛہہ پٕلین چھِ، اگر أسۍ کُنہِ یوٗنیٖک کَنٹرٛی گٔے، تہٕ تُہۍ نِمو پانَس سۭتۍ پنٛنیو ویٖڈیو ذٔریعہٕ، کیٛازِکہِ سارنٕے چھِنہٕ آسان رِسورسٕز یا موقعہٕ یا ٹایم مِلان ٹرٛیوٕل کَرنہٕ خٲطرٕ۔ اگر کانٛہہ نیران آسہِ، سُہ ہیٚکہِ آرام سان باقیَن تہِ دُنیا ہٲوِتھ۔ We have skills in art stream. Mudassir Hakim, veterinary science, MSc. علم الکتاب اہل سنہ، study in turkey.gov.tr، کیٛازِکہِ یہِ چھُنہٕ پوٗرٕ سپیسِفِک کینٛہہ۔ پَتہٕ کیٛاہ چھِ، what kind of job؟ کَمیُک what kind of job؟ Asma Bhat, I have passed my 12th this year with 85 and I apply without English proficiency certificate or not. How can we get our chance for selection with below NTC? Please respond. Asma Bhat, for which course you want to apply? بہٕ کیٛازِ وَنہٕ گۄڈٕ؟ چھِ آسان اَکھ لیول آسان، اگر أسۍ کانٛہہ اِنٛگلِش پٲٹھۍ، we are bound to reply in English. تہٕ ییٚتہِ چھِ، یُس یہِ اَکھ نفر یور یی، پَتہٕ سُہ وٕچھان سَراوُنٛڈِنٛگ، پَتہٕ یا سُہ اوٚبزٔرٕو کَران، سُہ چھُ واریاہ چیٖز ہٮ۪کان ایٚکٕسپلور کٔرِتھ، خاص طور پٲٹھۍ لینٛگویج ہُنٛد اَکھ اِمپاٹَنس چھِ۔ Asma, are you talking about MBBS or any course? 85 is good, but not for MBBS. My favorite animal, rabbit. What is my favorite animal? Exactly, exactly. MSc چھِ کَرُن پیرامیڈِک باے فُل سکالرشِپ۔ تَتھ خٲطرٕ گوٚو ٹٔرکِش سکالرشِپ، یُس ویبسایٹ چھِ، تَتھ نیرِ جلدی ایپلِکیشن، تُہۍ ہیٚکِو تَتھ خٲطرٕ ایپلاے کٔرِتھ فیبرؤریَس منٛز۔ What kind of job or further education we can take in further? Mudassir, job. Turkey منٛز چھِ education easy, easy in the sense easy admission مِلان، ایٖزی کٲم گژھان، مگر جاب، یِتھ کٔنۍ مےٚ برونٛٹھ ووٚن، جاب چھُ تھوڑا ڈِفِکَلٹ آسان۔ یار، you are still there. سُہ چھُ وُنہِ ییٚتی۔ What are you pursuing? أسۍ حظ چھِ پَران پَنٕنۍ بیچلرٕز ڈِگری، 6 ؤری بیچلرٕز ڈِگری۔ ییٚتہِ چھِ اَصلی بیچلر ڈِگری 4 ؤری، اِنڈیاہَس منٛز چھِ 3 ؤری، ییٚتہِ چھِ 4 ؤری، تہٕ پَتہٕ آسان 2 ؤری اَسہِ خٲطرٕ الگ، اَکھ گٔے ٹٔرکِش تہٕ بیٛاکھ گٔے بیٛاکھ لینٛگویج۔ How are you, Izhar? Adnan Haziq. Can I get scholarship in masters even if I have 6.73 CGPA? یُس ٹٔرکِش سکالرشِپ چھِ، تِمن چھِ کرٛایٹیٖریا 7.5 یعنی 75% for masters. If we apply through Turkey Burslari scholarship, is YÖS exam still compulsory? نہ، ٹٔرکِش سکالرشِپ چھِ ڈِفرنٛٹ، یوس چھُ ڈِفرنٛٹ۔ یوس چھُ سُہ ایٚگزام یُس پبلِک یونیورسٹی چھِ کران کنڈکٹ فارین سٹوٗڈنٛٹن خٲطرٕ اِنٹیک کرنہٕ خٲطرٕ۔ ٹٔرکِش سکالرشِپ چھِ الگ چیٖز۔ Can we apply for MBBS in Turkey? تُہۍ ہیٚکِو یوس تھرٛوٗ ایپلاے کٔرِتھ، اگر تۄہہِ 97، 98، 99، 100 مارکٕس چھِ یِوان، then you can go for it. نَتہٕ نہٕ کینٛہہ، کیٛازِکہِ ییٚتہِ چھِ MBBS highly. Medical or anything that has scope? Scope is in everything. As for medical is a bit difficult with 85 percentage, but yes, you can go for YÖS examination, which is international student examination for public universities. If you are able to score 90, 96 above in that exam, you can easily go for any MBBS university. Wild life چھِ وَنان وایلڈ لایف، بہٕ کِتھ کٔنۍ وَنہٕ وایلڈ لایف سکوپ کیٛاہ چھِ ییٚتہِ؟ مےٚ چھِ پَنٕنۍ نالیج، پَنٕنۍ چھِ مےٚ اَکھ لِمِٹ آسان کُنہِ چیٖزُک۔ مگر سکوپ اگر تُہۍ جاب چھِو وَنان، جابَس خٲطرٕ، نوکری خٲطرٕ، یِم سیلری ویلری خٲطرٕ، تَتھ خٲطرٕ ووٚن مےٚ، سُہ چھُ مُشکِل آسان۔ اِوٕن اگر تۄہہِ سیلری مِلان تہِ چھو، تہٕ that's more، سُہ چھُ آسان تُہُنٛد سٔروایِو کَرنہٕ خٲطرٕ ٹھیٖک سٹاٹِنٛگ منٛز۔ کیٛازِکہِ سٹاٹِنٛگ منٛز کَرن تۄہہِ کٕہٕنۍ پے 7-8 ساس lira. They will pay you maximum 3000، 4000، 5000 lira, and سُہ گوٚو یِہوٚے 50-40 ساس رۄپیہِ۔ سُہ گژھِ تۄہہِ کِراے تہٕ کھٮ۪ن چٮ۪نَس پٮ۪ٹھ خرچہٕ۔ Mariam Qadri quiz, what is the real name of AJ Virus? مےٚ چھِ پَے، اگر تۄہہِ پَے چھِ، تُہۍ ہیٚکِو لیکھِتھ، اگر نہٕ پَے چھو، تہٕ تیٚلہِ گوٚو کویِز کویِز کی جاے۔ Did you, Mariam Qadri, بہٕ زانان AJ Virus personally, we have، اَتھ ہٮ۪کو وَنِتھ فیملی رِلیشَن ہٮ۪کو أسۍ ؤنِتھ۔ Did we get fully, did you get? Yes, ABCD, I am Turkish scholarship student. کیٛازِکہِ ییٚمہِ وِزِ بہٕ آس یور، تَمہِ وِزِ اوس نہٕ ٹٔرکی منٛز، ٹٔرکی اَکھ سینٹر آف فوکَس کِہیٖنۍ کٔشیٖرِ ہٕنٛدٮ۪ن سٹوٗڈنٛٹَن خٲطرٕ۔ چاہے پَتہٕ تَمہِ پَتہٕ آیہِ یِم کَنسَلٹَنسی گٔے اَتھ منٛز اِنوالو، تَتھ منٛز آے پَتہٕ واریاہ پرٛایویٹ سٹوٗڈنٛٹ، بَٹ یہِ چھُ 2018، 2019، 2020 یا 2019 پٮ۪ٹھ گوٚو سُہ سٹاٹ۔ تَمہِ برونٛٹھ چھِ واریاہ ریَر۔ I want to live in dash. How I am going to get out of my land? Half crore out of India and how much time it can, how I am going to out of my land? Half crore out of India. مےٚ توٚر نہٕ گۄڈٕ سَمجھی مُدثر شکیٖل۔ If job is difficult in Turkey, so what is the fun of studying in Turkey? اَتھ ہٮ۪کہٕ نہٕ جوابٕے دِتھ۔ یہِ چھِ کران ABCD، ABCD چھِ کران سورُے ڈِپٮ۪نٛڈ کہِ تُہۍ کیٛاہ چیٖز ہٮ۪تھ چھِو درٛامٕتۍ مارکیٹَس منٛز۔ تُہۍ درٛایوٕ جاب ژھانٛڈنہِ، تُہۍ درٛایوٕ ایٚجوکیشَن ژھانٛڈنہِ، تُہۍ درٛایوٕ دُنیا وٕچھنہِ، تُہۍ درٛایوٕ ہیٚچھنہٕ خٲطرٕ۔ یہِ چھِ ڈِفرَنٛٹ چیٖز، ہر کانٛہہ آسان پَنُن پَنُن اَکھ نظریہ۔ تہٕ تُہُنٛد نظر ہٮ۪کو نہٕ کٕہٕنۍ ؤنِتھ یہِ غلط، ہر کٲنٛسہِ چھُ پَنُن پَنُن صحیح نظریہ۔ تیٚلہِ یِم لُکھ ٹرٛاوٕل چھِ کَران، تِم چھِ بٔلۍ تَمہِ حسابہٕ بٔلۍ پونٛسہٕ ہٮ۪تھ خرچاوان۔ How long is MBBS course in Turkey? 5 ؤری۔ I am not telling about job. How is wildlife in Turkey? Wildlife is، یہِ چھِ واریاہ اَکھ اَصٕل بیٚیہِ ڈٮ۪ولَپ، اِوٕن اَمِکۍ کورسٕز چھِ، تِم چھِ واریاہی سوفِسٹِکیٹِڈ، کیٛازِ مےٚ چھِ کینٛہہ دوس یِم اَتھ منٛز ڈیٖل چھِ کَران۔ Then you are brilliant. استغفر اللہ، برٛیلینٹ۔ مے بی تَمہِ وِزِ ٲسۍ، مگر تَمہِ وِزِ ٲسۍ لگ بگ 50,000 سٹوٗڈنٛٹ ایپلاے کوٚرمُت فرٛام اِنڈیا۔ تَتھ منٛز ٲسۍ کِہیٖنۍ۔ قٕسمت ہٮ۪کو ؤنِتھ۔ بہت دماغ لگانے کے بعد فل فارم میں ہی، میں نہیں دیکھا آج اے جے کا۔ بہت دماغ لگانے کے بعد فل فارم میں نے نہیں دیکھا اے جے کا، تو مجھے لگتا ہے اس کا ریئل نیم عاقب جیلانی ہے۔ عاقب جیلانی مطلب اے جے عاقب جیلانی، مے بی عاقب جیلانی۔ Scope for structural engineering Turkey, it's great. کیٛازِکہِ فار اِنجیٖنٔرِنٛگ مےٚ چھِ زٕ ترٛےٚ دوس پَنٕنۍ قریٖبی دوس یِم اَتھ منٛز ڈیٖل چھِ کَران۔ Does Kashmir is getting any kind of special treatment Turkey? No. أسۍ چھِنہٕ خاص کینٛہہ۔ ہاں، ییٚتہِ چھِنہٕ گۄڈٕ واریاہَن لُکَن پَیی کٔشیٖر کیٛاہ چھِ۔ ہاں، there are some people who know، یِمَن پَے چھِ آسان، تہٕ تِم ہٮ۪کَن تۄہہِ خٲلی اَصٕل پٲٹھۍ کَتھ کٔرِتھ، اَصٕل پٲٹھۍ مطلب زیادٕ اَصٕل پٲٹھۍ کَتھ کٔرِتھ۔ تہٕ باقٕے چھُنہٕ مےٚ باسان سٕپیشَل ٹرٛیٖٹمٮ۪نٛٹ کینٛہہ۔ أسۍ کَرو 3 مِنَٹ صبر، أسۍ کَرو 50 برابر the end. کیٛازِکہِ مےٚ ٲس، بہٕ کَرٕ 20، 15، 20 مِنَٹ کَتھ تہٕ پَتہٕ کَرو بنٛد۔ کیٛازِکہِ یُس یہِ ایٚگزام چھُ، تَتھ پٮ۪ٹھ بَناوو أسۍ اَکھ ڈِٹیلڈ ویٖڈیو۔ تہٕ سُہ وٕچھو اِنشاء اللہ کِتھ کٔنۍ کَرو، کیٛاہ کَرو، تھوڑا گژھن چیٖز یَلہٕ۔ تہٕ پَتہٕ ہٮ۪کو أسۍ وٕچھِتھ کَتہِ وَتھِ تہٕ کَتہِ بیٚہہِ۔ Evet. At the same time اَسہِ چھِ پَنٕنۍ کینٛہہ سٹوٗڈنٛٹ یِمَن سۭتۍ أسۍ ٹٔرکِش کلاسز کَران چھِ۔ الحمدللہ، they are doing very well. لگ بگ اَسہِ گوٚو رٮ۪تھ گوٚو کنٹِنیوٗ پَران۔ تہٕ واریاہ سٹوٗڈنٛٹ کوٚر واریاہ great excel in Turkish language. Does Kashmiri, does Kashmiri, no. جِگر، if a person travel to Turkey on tourist visa, how we can take 1 crore cash out of India? اَمیُک کَتہِ چھِ مےٚ پَے 1 کرور کیش کِتھ کٔنۍ اِنڈیا نِتھ؟ تُہۍ ہیٚکِو یا ٹرٛانسفَر کٔرِتھ، یا تُہۍ ہیٚکِو ڈالرَن منٛز پانَس سۭتۍ تھٲوِتھ، کیٛازِکہِ مےٚ چھِنہٕ پَے۔ ییٚلہِ نہٕ یوٗت کیش اوسُے زانٛہہ، we don't know what to do with it, because when we don't have that much amount of cash. So تُہۍ ہیٚکِو ٹرٛانسفَر کٔرِتھ قٕسطن منٛز، مے بی۔ بیٚیہِ ہیٚکِو تُہۍ پانَس سۭتۍ تٲرِتھ۔ باقٕے چھِنہٕ اَمِچ چھِنہٕ زیادٕ پَے کینٛہہ۔ What would be the best use score for art and stream? For art and stream, it will be 70, not more than that. Why is a high inflation in Turkey? So Erdogan in, can Erdogan win in next election? یہِ چھِ ABCD چھِ واریاہ great اَکھ deep question, but for that you have to consider the sociology of a specific country, how things work, how people think, how things are going in that country. یُس اِنفلیشن چھِ، یہِ چھِ خٲلی یُس یِم امریکہ، ٹرکی یِم پانہٕ ؤنۍ ہٮ۪نٛگہٕ چھِ ہاوان، بہٕ مانہٕ چون، ژٕ مانکھ نہٕ میون، ژٕ کُس بہٕ کُس، ہُہ کُس بہٕ کُس، تیٚلہِ وَن ژٕ کُس، تہٕ تَتھ منٛز چھِ گژھان پَتہٕ سینٛکشَن گژھان یِوان ترٛاونہٕ۔ تَمہِ سۭتۍ چھِ یِوان پَتہٕ مارکیٹَس منٛز کھیل گِنٛدنہٕ، ڈالر بلیک مارکیٹِنٛگ یِوان کرنہٕ، ڈالر یِوان ہٮ۪نہٕ نِنہٕ۔ یہِ چھُ اکھ وِستار ٹاپِک۔ تہٕ الحمدللہ اَتھ ٹاپِکَس منٛز چھِ لگ بگ 2 ؤری گٔمٕتۍ سپٮ۪نٛڈ، کیٛازِ ییٚلہِ بہٕ سٹاٹِنٛگ منٛز اوسُس نا، یَتھ کیٛاہ گوٚو؟ اِوٕن یَتھ جایہِ أسۍ روزان چھِ، تَتہِ چھِ واریاہ اِکانمِک پرٛابلِم گژھان۔ تَتہِ آو وایرَس واریاہ ہیوی، تَتہِ پیوٚو زیادٕ اَثر، درٛۄجَر گوٚو، اِنفلیشَن گوٚو، تیٖل بَڑیو، سُہ چھُ گورمٮ۪نٛٹٕچ پالسی آسان تیٖل درٛوٚگ کَرُن، یا کھٮ۪ن تیٖل سُہ درٛوٚگیو، سُہ چھُ نارمَل اِنفلیشَن۔ بیٛاکھ گوٚو ڈالر کھَسُن، کَرَنسی ویلیوٗ لوٗز کَرُن، سُہ چھُنہٕ تیوٗت گژھان اِنڈیاہَس منٛز گوٚو نہٕ خاص طور پر سُہ کینٛہہ، نَتہٕ چھِ تَتہِ آیہِ اَکھ زٕ ہیوی ٹاس۔ اگر تہِ ٹاس ٹرکی منٛز یِن، تیٚلہِ گژھِ زیادَے پرٛابلِم۔ سُہ چھُ اَکھ ڈیٖپ، یَتھ أسۍ وَنو، ٹاپِک۔ مےٚ نہٕ باسان سُہ ہٮ۪کو أسۍ ییٚتٮ۪تھ ڈِسکَس کٔرِتھ وٕنکیٚس کینٛہہ۔ تۄہہِ گژھو مےٚ اِنسان فیس ٹُو فیس، ییٚمہِ منٛز بہٕ تُہُنٛد نظریہ تہِ ہیٚکہِ رٔٹِتھ۔ یہِ چھِ گژھان تھوڑا وَن سایڈ۔ کیٛازِکہِ یہِ بہٕ وَنہٕ تہِ چھُنہٕ ضروٗری تہِ آسہِ سورُے ہمیشہِ ٹھیٖک۔ أسۍ چھِ اِنسان، چھِ غلطی کَرونٕے، یا کَم زانَن وول تہِ ہٮ۪کان ٲسِتھ۔ Dream IIT. Present doing masters in NIT and want to move to Turkey. Is it worth? Yes. Is it worth? کیٛازِکہِ مےٚ چھِ پَنٕنۍ کلوز رِلیٹِو زٕ ترٛےٚ یِمو NIT منٛز چھُ پوٚرمُت، and considering situation یا things in Turkey, it is worth. But وۄنۍ چھُ تُہۍ کیٛاہ چھُو وٕنکیٚن، کچھ پانے کے لیے کچھ کھونا پڑتا ہے۔ ٹرکی یِنہٕ خٲطرٕ چھِ کینٛہہ داو دیُن۔ Are you ready for that? Mudassir Hakim. Brief info about getting currency out of Turkey. Mudassir Hakim, بہٕ بَناوٕ یِمو لَو گُروٗ، گۄڈٕ آو اَکھ نمبر، تٔمۍ ووٚن لَو گُروٗ، پَتہٕ آو بیٛاکھ نمبر، سُہ بَناوان ہُہ مٔنی لانڈرِنٛگ گُروٗ۔ ٹرکی منٛز، ٹرکی پٮ۪ٹھ نٮ۪بر پونٛسہٕ کَڑُن چھُ ایٖزی، ییٚتہِ چھِنہٕ زیادٕ تِم سینٛکشَن یا تِم مسلہٕ کینٛہہ۔ مگر یور پونٛسہٕ ژانُن، مےٚ چھِ تَتھ پٮ۪ٹھ زیادٕ نالیج کینٛہہ۔ تہٕ ییٚتہِ چھِ مگر خاص طور پر لُکھ ہٮ۪وان پراپرٹی، یُس واریاہ سَستہٕ چھِ گژھان۔ تہٕ that way تُہۍ ہیٚکِو مےٚ پٔرسٕنَل میسیج کٔرِتھ، مُدثر حکیٖم۔ تُہۍ ہیٚکِو کُنہِ تہِ ویٖڈیوَس پٮ۪ٹھ گٔژھِتھ، تَتھ پٮ۪ٹھ کَمٮ۪نٛٹ کٔرِتھ، یا چھِ تَتہِ سوشَل میٖڈیا لِنٛک، تُہۍ ہیٚکِو تور وٲتِتھ، أسۍ ہٮ۪کو اَتھ پٮ۪ٹھ الگ پٲٹھۍ کَتھ کٔرِتھ۔ اکثر میں انڈیا کے کتنے اسٹوڈنٹس کو ٹرکی اسکالرشپ ملتی ہے؟ 50۔ It was 50, but یِم لاسٹ 2 ؤری ٲسۍ، تَتھ منٛز گوٚو کَم، کیٛازِکہِ وایرَس اوس، تِمو ووٚن أسۍ اَنو کَمٕے بَچہِ۔ ٹوٹَل چھِ گژھان 5000۔ اَتھ چھِنہٕ 50 تہِ کِہیٖنۍ، یہِ چھِ کَران ڈِپٮ۪نٛڈ نمبر آف ایپلِکیشَن کۭتیٛاہ چھِ، تَمہِ حِساب چھِ یِمو اَکھ سِسٹَم۔ ییٚمہِ وِزِ بہٕ آس، تَمہِ وِزِ گٔے أسۍ خٲلی 50، مگر تَمہِ وِزِ کوٚر مےٚ لگ بگ شاید 20 تہِ نہٕ، 30 تہِ نہٕ، 40 ساس کوٚرُم ایپلاے، تَتھ منٛز گٔے خٲلی 50 سِلیکٹ۔ اگر زیادٕ بَچہِ کَرَن ایپلاے، زیادٕ شُرۍ گژھن select. Is there any scope for veterinary in doing marks? آ، ضروٗری۔ بارجِش منظوٗر، رول نمبر 57، یہِ چھُ شاید یونیورسٹی ہُنٛد میل۔ Roll number 57 can do veterinary course in Turkey، مگر 58 ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ Planning to leave foreign country study, which I mentioned before, after 5 years, but I got there through Turkey. تہِ کٔر مےٚ الگ، یِتھ کٔنۍ یہِ چھِنہٕ چلان کینٛہہ۔ Can I apply for MBBS through Bursaly Turkish scholarship? What are the chances for Ilham لون یُس سکالرشِپ خاص طور پٮ۪ٹھ یُس سون MBBS چھِ، اَتھ خٲطرٕ گژھِو تۄہہِ آسُن 90% پٕلَس فار ٹرکی سکالرشِپ۔ تہٕ مگر ٹُو گیٹ سکالرشِپ 95، 96 plus in your 12th۔ وۄنۍ کَرو کوٗشِش ختم کَرنَس۔ ییٚتہِ کیٛاہ چھِ، کیٛاہ کوٚر اَسہِ؟ سر، آپ کو جابس ان دبئی پر ایک ویڈیو بنانا چاہیے تھا، اگر ہو سکتا ہے۔ میں نے اس پہ شاید ایک ویڈیو بنایا تھا، but not jobs in Dubai. یِم تَتہِ کٲم چھِ کَران، تِہُنٛد کیٛاہ چھِ response? And that video was one of my viral video on Facebook، لگ بگ 1 مِلیَن، یعنی 10 لَچھ وِو کوٚر تَتھ کرٛاس۔ تُہۍ ہیٚکِو مگر سُہ یَتھ پٮ۪ٹھ وٕچھِتھ، سُہ ویٖڈیو چھُ already, where to work, Dubai or Kashmir. In short, what to do, what do predict, can Erdogan win? ABCD ژاو MBBS، پَتہٕ ژاو ایردوغان، پَتہٕ ژاو کرنسی، پَتہٕ ژاو اِنفلیشن۔ ABCD صٲب، تُہۍ ہیٚکِو مےٚ الگ میسیج کٔرِتھ، أسۍ ہٮ۪کو وارٕ وارٕ آرام سان ڈِسکس کٔرِتھ۔ کیٛازِکہِ یِم چھِ واریاہ ڈیٖپ ٹاپِک۔ تہٕ بیٚیہِ دَپان یِم اَتھ خٲطرٕ چھُ ضروٗری پٮ۪وان اَکھ سوشالجی سَمجھِنۍ أکِس جایہِ ہٕنٛز، لُکھ، how people think. کیٛازِکہِ it's not first time in Turkey چھِ رۄپَے گژھان درٛٔج۔ ایردوغان چھِ چانسٕز سُہ ہیٚکہِ واپَس یِتھ۔ بہٕ ہٮ۪کہٕ یِتھ کٔنۍ ؤنِتھ، yes, he can stay in power for another 5 years. کیٛازِکہِ یہِ چھِ سٲرٕے سیاست، کارڈ گیم۔ یِم آسان ہمیشہِ اَکہِ کارڈ تھوٚمُت بَچٲوِتھ یَکہٕ کٲشِر پٲٹھۍ۔ What about racism Turkey? Racism, اَتھ چھِ واریاہ قٕسمٕکۍ ریسِزم۔ یُس جنرل ریسِزم چھِ، سُہ چھُنہٕ ٹرکی منٛز یِوان لَبنہٕ کینٛہہ۔ سکالرشِپ ملے گی ماسٹرز، ہاں، مگر کینٛہہ لوٗکھ چھِ آسان، یِمَن ذہنیت چھِ آسان، سُہ چھُ ہر کُنہِ جایہِ آسان، سُہ چھُ کٔشیٖرِ منٛز تہِ۔ کٔشیٖرِ منٛز یِم، not for the controversy، بہٕ وَنہٕ یِم کٔشیٖرِ ہٕنٛدۍ میجارٹی آف لوٗکھ چھِ، they are racist in every sense. اگر اَسہِ کانٛہہ نیٚبرِم کٲم کَرنہِ چھِ یِوان، أسۍ چھِ تٔمِس تِتھ کٔنۍ کَران بِہیو، میجارٹی، اینڈ مےٚ چھُ پانہٕ وِٹنٮ۪س کوٚرمُت فار that. سُہ چھُ اَکھ ریسِسٹ۔ نَتہٕ چھُ سُہ نفر یِوان پَنُن گَرٕ ترٛٲوِتھ کٲم کَرنہِ، اینڈ he is doing, چاہے سُہ کَرٕ چھِ کٕنان، کٲشُر مانہِ نہٕ کٕہٕنۍ کَرٕ کٕنُن، چاہے سُہ پَتہٕ گٲرۍ چھِ کٕنان، بٹ چاہے سُہ رنٛگ چھِ کَران، پَتہٕ چھِ وَنان یِمو کوٚر سُہ۔ In that sense we all are racist. Kashmiri students are restricted. اس لیے ڈرٛیٖم IIT، that's why میون چینل کَرنُک مقصدٕے اوس یِہوٚے سٹارٹ کَرنُک کہِ let's help students in Kashmir to explore the world. کیٛازِکہِ بیٚیہِ یُس خاص کر یُس ایٚگزام یُس گژھِ، I think it will be a turning point for the Kashmiri students. کیٛازِکہِ it will be very easy and cheap for student to study in Turkey. آپ کا ہر ویڈیو دیکھتے ہیں، لاٹس آف لو۔ اے واللہ، شُکریہ جناب۔ I am in higher sec and I use no social media, so آج بہت ٹائم بعد آپ کا ویڈیو دیکھا۔ تیٚلہِ ABCD صٲب، ایردوغان ہیٚکہِ واپَس پاورَس منٛز یِتھ۔ اَتھ چھِ اَکھ یِتھ کٔنۍ أسۍ وَنان اِنڈیاہَس منٛز، if not Modi then who؟ چھا سُہ، اگر مودی نہیں تو کون؟ تی چھِ ییٚتہِ، if not Erdogan then who؟ But there is opposition, there is a bit insecurity among people. تہٕ مگر وۄنۍ چھِ اَکھ ؤری الیکشن، 2023 منٛز گژھِ الیکشن، اَکھ ؤری چھِ ایپراکسِمیٹلی۔ تہٕ یِم گِنٛدَن پَنٕنۍ کینٛہہ مین کارڈ۔ تہٕ یِم بہٕ کَرنہٕ چاہے، مےٚ چھِ پَے، پَے نہٕ کینٛہہ، مےٚ چھِ پَنُن نظریہ وَنان یِم کیٛاہ کارڈ ہٮ۪کَن گِنٛدِتھ۔ تہٕ مگر سُہ ییٚتٮ۪تھ وَنُن نہ وَنُن چھُ اَکھ پٔرسٕنَل اوٚپیٖنِیَن، کیٛازِ بہٕ چاہہٕ نہٕ پَنٕنۍ پٔرسٕنَل اوٚپیٖنِیَن پَبلِک ڈومینَس منٛز ترٛاوٕنۍ کینٛہہ۔ مگر ہیٚکہِ یِتھ، مگر کَمپِٹِشَن چھُ tough. What do you think about Islam teaching and practice of night? یُس نایٹ صٲب چھِ، یُس ییٚتہِ اِسلام چھِ، یہِ چھِ نایٹ میر۔ کٲنٛسہِ فرام your name چھِ نایٹ میر۔ ٹرکی منٛز چھِ اِسلام واریاہ کَم یِوان پرٛیکٹِس کرنہٕ۔ أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ۔ اویت، بہٕ یُتھُے وَنان چھُس بہٕ کَرٕ ختم، تَمہِ ساتہٕ واتیو مےٚ 50، تَمہِ ساتہٕ 37، مےٚ ووٚن 40 پٮ۪ٹھ کوٚر ختم۔ 47 گوٚو، 50س منٛز کَرو ختم، وۄنۍ گوٚو 59، تہٕ وۄنۍ کَرو اِنشاء اللہ 60 پٮ۪ٹھ ختم۔ What subject we should study in Turkey? Ali Mohammad صٲب یا علی محمد بھائی، it's all up to you. تۄہہِ کیٛاہ چھُ پَرُن؟ It's not what Turkey can offer, it's what تۄہہِ کیٛاہ چھُ پَرُن۔ After two, اِنشاء اللہ، I will travel to Turkey and meet you. اِنشاء اللہ، ضروٗر۔ اگر نہٕ اوس تۄہہِ قٕسمَتَس ٹرکی تَرُن، اینڈ we hope کہِ تُہۍ ہیٚکِو تٔرِتھ، تہٕ اِنشاء اللہ نَیہِ ؤری ما آسہٕ بہٕ بیٚیہِ کٔشیٖرِ منٛز، کیٛازِ بہٕ چھُس ؤری پَتہٕ ؤری گژھان، تہٕ we can meet there also. Will 100 year ban impose on Turkey will get end what the Dream IIT؟ تَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق کینٛہہ، that's a different thing. سُہ چھُ خٲلی، تَمیُک کَنسیپٹ چھُ خٲلی اِنڈیا تہٕ پاکِستانَس منٛز۔ تَتہِ کٮ۪ن اَکھ سوشَل میٖڈیاہَس منٛز آسان یوٗٹیوٗب، ٹرکی پہ 100 سال کی بین، ٹرکی ایسا کرے گا، ویسا کرے گا۔ That ban won't define much things. تَمہِ پیٚیہِ نہٕ زیادٕ فرق پیٚیہِ نہٕ تَمہِ منٛز کینٛہہ۔ ٹرکی میں کشمیر کے باتیں ہوتے ہیں۔ ٹرکی میں کشمیر کی باتیں ہوتے ہیں، کشمیر کی باتیں۔ ڈاکٹر ساحل صٲب، باتیں چھِ، یہِ چھِ کران ڈِپٮ۪نٛڈ سٔرکٕل کیٛاہ چھِ۔ عام چھِنہٕ گژھان کینٛہہ، مگر یِم اِنٹٮ۪لٮ۪کچُوَل پیٖپٕل چھِ یا یِم زانان وول چھِ، تِم آسان اوبویسلی کران کَتھ۔ What are you studying in Turkey? ہے، پَران حظ فائق ریاض۔ ایردوغان بولا گا کہ میں مسلمانوں کو خلیفہ بناؤں گا۔ 2000 کی جب بین ختم ہوگا، اس پہ یہ پالیٹکس کھیلے گا۔ نہ، نہ، وہ سُہ چھُ ہِندُستان کٮ۪ن خٲطرٕ یا پٲکِستان کٮ۪ن خٲطرٕ، تِمَن خٲطرٕ چھُ پالیٹکس۔ ییٚتہِ چھِنہٕ خلافتُک کنسپٹ کینٛہہ۔ لو you جناب، مجھے لگتا تھا کہ Turkey is an accepted nation۔ دپ ژٕ۔ أسۍ ہٮ۪کو ؤنِتھ مُسلِم کنٹری، ییٚتہِ چھِ 40 ٹُو 30% مُسلِم لُکھ روزان، تہٕ but not Islamic country, not in any way۔ ہاں، مگر اَکھ چیٖز چھِ کہِ مان ژٕ، یہِ چھُ پَتہٕ اِنسان سُنٛد نیچر۔ اگر تُہۍ مان ژٕ اِسلامِسٹ یا اِسلامِسٹ ٹِپکل، اگر تُہۍ مان ژٕ اِسلامَس کُن رُجحان چھُو، تُہۍ چھِو گژھان پَتہٕ تٔتھۍ سراونڈِنٛگ منٛز۔ اگر تُہۍ بیٚیہِ کُن رُجحان چھُو گژھان پَتہٕ تَتھ سراونڈِنٛگ منٛز۔ تہٕ مگر اِسلام چھُنہٕ ییٚتہِ زیادٕ عروٗجَس پٮ۪ٹھ کینٛہہ۔ Kashmiris want validation everywhere۔ تَمہِ سۭتۍ کیٛاہ گژھِ، تَمہِ سۭتۍ کیٛاہ گژھِ چینج؟ اگر let's for أسۍ وَنو کٔشیٖرِ ABCD چھُ آز تھوڑا آسان واریاہ کٔٹۍ گوٚمُت۔ ٹایم کیا ہوا ابھی ٹرکی میں؟ ٹرکی اِنڈیاہَس منٛز چھِ 2.5 گٲنٛٹہٕ فرق۔ اگر تۄہہِ اَتہِ بجیو X، ییٚتہِ بجے X minus 2.5۔ تَمیُک مطلب گوٚو ییٚتہِ بجے 9:10، تۄہہِ بجیو 11:40۔ Kashmiri want validation۔ سر، باہر کا تھوڑا ویو دکھائیں گے مجھے، ٹرکی فیوریٹ پلیس ہے، پلیز سر، مائی ریکویسٹ۔ بہٕ ہاوٕ تۄہہِ باہر کا ویو۔ تہٕ مگر مےٚ چھِ آلریڈی تَتھ پٮ۪ٹھ ویٖڈیو بَنٲومٕتۍ، کیٛازِ یہِ چھُ اَکھ نارمَل اَکھ ویٖڈیو، لایِو۔ تُہۍ ہیٚکِو پَنٕنۍ پٲٹھۍ چَنلہِ وٕچھِتھ، اَتھ منٛز چھِ واریاہ کینٛہہ اَصٕل ویٖڈیو۔ میٛانہِ حِسابہٕ چھِ یِم اَصٕل ویٖڈیو۔ تُہۍ ہیٚکِو ؤنِتھ یِم چھِنہٕ خاص کینٛہہ۔ چاہے تِم اِستانبُل ٲسِن، ریٖزے ٲسِن یا باقٕے کینٛہہ جایہِ ٲسِن۔ And we will continue to make such videos۔ أسۍ کَرو the end وٕنکیٚس۔ MBBS، Saeed sir, what is the process MBBS in Turkey؟ Saeed سر، تُہۍ کٔرِو، بہٕ کَرٕ لایِو بنٛد، تُہۍ وٕچھِو پَتہٕ گۄڈٕنِکۍ 5 مِنٹ، تَمہِ وِزِ اَمیُک جواب۔ I want to study all religion, comparative religion study of, because I have completed MA in same subject in Kashmir. Does Turkey offer this subject? Yes. For this subject, you can easily come to Turkey and study this. تُہۍ ہیٚکِو اَتھ خٲطرٕ، پرٛایویٹ یونیورسٹی چھِ اَکھ، صباحتین زیم یونیورسٹی، ابن خلدون یونیورسٹی۔ تُہۍ کٔرِو مےٚ کمنٹ، تۄہہِ کَرو بہٕ سجسٹ، یا مےٚ چھُ آلریڈی اَکھ ویٖڈیو بنومُت ڈِٹیلٕڈ اَتھ پٮ۪ٹھ، کِتھ کٔنۍ یہِ سُہ ایپلاے کَرُن۔ سر، نہیں، مجھے لائیو دیکھنا ہے۔ ارم زرگر، مریم قادری، لائیو دیکھنا، ٹھیٖک۔ یہِ چھِ گژھان کیمرا گژھان سُچ، ہاں، گژھان چھِ۔ How much pocket money do you get from Burslari? It was 800 liras، مگر سُہ گوٚو نہٕ وٕنکیٚس کِہیٖنۍ، سُہ گوٚو لگ بگ 4000 Indian rupees. For that you have to get money from other sources also, because you can't survive on that money here in Turkey. تہٕ مگر سٹارٹِنٛگ منٛز چھُ واریاہ نہٕ آسان برابر۔ Thank you for information. Ertugrul کو دیکھا وہاں، ارطغرل کو دیکھا یہاں مگر یوٹیوب پہ۔ سعودی اور ٹرکی کے کیسے ریلیشن ہیں؟ یِمن ٲس خراب رِلیشن شِپ، مگر following the current updates, UAE یَن کوٚر U turn. Maybe Saudi can also do a U-turn with Turkey. نتہٕ چھِ یِمن خراب relationship considering the Libya and all the، چھِ گۄڈٕ وٕچھان سٲری سیاست وٕچھان واللہ ییٚتہِ۔ لائیو سیو کرنا، کر کے رکھنا پلیز۔ ہاں، وہ چھُ گژھان پَتہٕ سیو۔ MSc کرنہٕ خٲطرٕ کیٛاہ پَزِ کَرُن؟ MSc کرنہٕ خٲطرٕ کیٛاہ پَزِ کَرُن ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، کیٛازِ مےٚ ووٚن سیم چیٖز کَرن واریاہ لَٹہِ رِپیٖٹ۔ تہٕ اَسہِ کٔر وۄنۍ ارم، ارم اوس ناو، ارم زرگر نہ، رِکویسٹ، مریم قادرین کَرے رِکویسٹ کہِ مےٚ ہٲیِو تُہۍ اَتیُک وِیو۔ بہٕ نیرٕ وَرَنڈٕ پٮ۪ٹھ تہٕ بہٕ ہاوٕ۔ تٔتھۍ سۭتۍ کوٚر پَتہٕ یہِ لایِو تہِ بنٛد۔ بیٛٲر کوٚت گٔے؟ اوکے، یہِ چھُ وٕنکیٚس گرم۔ أکیٛاہ یہِ گوٚو سون، میٛانہِ گرِ پٮ۪ٹھ وِیو۔ یہِ چھِ اَصلی بلیک سی، یُس تُہۍ وٕچھان چھِو۔ بلیک سی چھِ لایٹ دَزان، یہِ گوٚو یِہُنٛد شِپ، یہِ گوٚو ہاے وے، اَوَے چھِ اَتھ بنٛد کٔرِتھ۔ تہٕ یہِ گوٚو سون محلہٕ اَندَر سایڈُک۔ پتہٕ پاکستان کے کتنے ہیں ادھر؟ وۄنۍ کَتہِ چھِ مےٚ گٔژھان پاکستانٕکۍ کۭتیٛاہ چھِ ییٚتہِ؟ ایٹ لیسٹ میٲنِس ٹیٖمہِ کوئی نہیں ہے۔ Erdogan is like Gen Z, I guess. It's up to you how you think people are. Brother, تُہۍ کُس کورس کران اَتہِ؟ Oh wow, sir, it's beautiful. Evet arkadaşlar, وۄنۍ کرو أسۍ یہِ کٲم ییٚتٮ۪تھ ختم حالس۔ گٲنٛٹہٕ گوٚو واریاہ۔ تہٕ ییٚتہِ چھِ بیٛاکھ اَکھ اَصٕل چیٖز منٛز، یہِ ہاے وے چھِ، اَسہِ چھِ آسان سُہ ترٛےٚ لٲن، اَکھ، زٕ، تہٕ یِم لاسٹٕکۍ زٕ چھِ، تِم چھِ ہاے وے۔ تَتھ ہیٚکہِ نہٕ گٲڑۍ أژِتھ کِہیٖنۍ، تَتھ چھِ آسان خٲلی کُنہِ کُنہِ آسان ٹُک جویِن کَرنہٕ خٲطرٕ، اَوَے چھِ اَتھ منٛزٕ یہِ ترٛٲیِتھ۔ یُس گۄڈٕنِچ لٲن چھِ، یہِ گٔے لُکَن خٲطرٕ، اِنَر محلہٕ والٮ۪ن خٲطرٕ لٲن۔ یہِ گوٚو سون بلیک سی، وٕنکیٚس چھِ بلیک سی پٔتۍ بلیک سی گوٚمُت۔ Evet. کُس لیکھان؟ برٛدر، تُہۍ کُس کورس کران؟ Oh wow, آپ کوئی جاب کرتے ہو وہاں؟ ادھر سردی نہیں، ہماری حالات خراب۔ اَسہِ چھِ ییٚتہِ تہِ تۭر، تِژھ کَتھ چھَنہٕ کینٛہہ، ییٚتہِ چھِ آسان ماینَس ٹیمپریچر، مگر اگر تُہۍ میون زٕ ویٖڈیو وٕچھِو، خاص طور پٲٹھۍ وَنان چھِ winter in Turkey and winter in Kashmir، تَتھ منٛز ہیٚکِو تُہۍ ایٖزیٖلی وٕچھِتھ کہِ ییٚتہِ کیٛازِ چھُ گرٕ۔ Evet. کیا کرتے ہو وہاں پہ، پلیز بولو۔ بہٕ حظ پَران ییٚتہِ یاسِر ڈار صٲب۔ ڈیک 5 سے سنو ہے۔ ییٚتہِ تہِ چھِ پٮ۪وان روٗد، تِژھ کَتھ چھَنہٕ کینٛہہ۔ Crime rate overall in Turkey. Crime rate مگر کُس کرٛایم؟ کرٛایم ریٹ چھِ واریاہ، کیٛازِکہِ یہِ چھِ اَکھ نارمل کنٹری، کرٛایم ریٹ روٚس کنٹری آسان کینٛہہ۔ خدا حافظ، چلو أسۍ کَرو وۄنۍ یہِ لایِو بنٛد تہٕ اِنشاء اللہ أسۍ کَرو وۄنۍ نَوِ وِزِ مُلاقات کُنہِ ویٖڈیوَس منٛز، خاص طور پر یُس آسہِ۔ تیٖتِس کالَس تُہُنٛد شُکریہ جویِن کَرنہٕ خٲطرٕ۔ السلام علیکم۔ کَرو گژھان بنٛد یَپٲرۍ۔